السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ أسۍ چھِ ایٚکسلس پٮ۪ٹھ ویٖڈیوز وٕنکیٚن وٕچھان، یَتھ منٛز أسۍ وٲتۍ، یہِ وَنیو پٔتمہِ لَٹہِ اَسہِ کہِ 0 0 کارڈِنیٹ چھِ ییٚتہِ پٮ۪ٹھ اَسہِ سٹارٹ گژھان، یعنی ٹاپ لیفٹ کارنر پٮ۪ٹھ، اور پَتہٕ چھِ ایٚکس ایٚکسِز آسان ییٚمہِ سایڈٕ ABCD، اور 1 2 بۄن کُن گوٚو، اور زَن وَنو واے ایٚکسِز۔ اَسہِ تھوٚو یِہَن یاد کہِ یِم ABCD 1 2 3 4 چھِ، یِم چھِنہٕ آسان پارٹ آف شیٖٹ کینٛہہ، یعنی یِم چھِ آسان سانہِ گایڈِ خٲطرٕ۔ ABCD، اَسہِ تَرِ فِکرِ کہِ سیلہِ ہُنٛد ناو بیترِ کیٛاہ چھُ۔ پرٛنٹ چھُنہٕ یہِ گژھان کینٛہہ، یوٚتام أسۍ پرٛنٹ وِزِ ضروٗری آپشن اَکھ تھاوو آن کٔرِتھ کہِ أسۍ کَرو کینٛہہ ہیڈٲرٕس تہِ پرٛنٹ۔ چلو، أسۍ پَکو برٛونٛہہ کُن۔ أسۍ وٕچھو وۄنۍ، اَسہِ مۄکلو یہِ ہوم ٹیب سورُے، وۄنۍ پَکو أسۍ اِنسٲرٹ ٹیبَس پٮ۪ٹھ۔ اِنسٲرٹ ٹیبَس پٮ۪ٹھ پَکو۔ اِنسٲرٹ ٹیبَس منٛز چھِ گۄڈٕنِچی آپشن اَسہِ یِوان ٹیبٕل۔ That means گوٚو، اَسہِ چھِ اِنسٲرٹ کَرُن اَکھ ٹیبٕل۔ ایٚکسل منٛز تھاوو یاد، اگر یہِ وٲڈ آسہِ ہا، تیٚلہِ اوس اِنسٲرٹ ٹیبٕل اَسہِ واریاہ فرٛوٗٹفُل۔ لیکِن وٕنکیٚن چھُنہٕ یہِ زیادٕ باسان ضروٗرت کینٛہہ، تِکیٛازِ ییٚتہِ چھِ آلریڈی یُس زَن ؤرٕک سپیس چھِ، ؤرٕک سپیس گژھِ سۄ سپیس یَتھ پٮ۪ٹھ أسۍ کٲم آسو کَران، سۄ چھِ آلریڈی اَسہِ شیٖٹ، اور سُہ شیٖٹ چھُ آلریڈی ڈِوایڈ آمُت کَرنہٕ سیلَن منٛز۔ یہِ چھُ باسان یہِ آلریڈی ٹیبٕل۔ یہِ سورُے شیٖٹٕے چھِ what is known as in the form of table۔ ٹھیٖک، لیکِن انڈر کنسِڈریشن کوٗتاہ پارٹ چھُ مےٚ، تَتھ دِمہٕ بہٕ برابر سُے format like that of the table۔ مثال، اَتھ کَرٕ بہٕ کٲم، ہیڈٲرٕس یِم چھِ، اَتھ تھاوٕ بہٕ الگ اَکھ کَلَر یا بدل کانٛہہ سٹایلِنگ کٔرِتھ، یا گۄڈٕنیُک کالم یُس چھُ، اَتھ تھاوٕ بہٕ الگ پٲٹھۍ کٔرِتھ سٹایلِنگ، یہِ باقٕے أسۍ کَرو الگ پٲٹھۍ سٹایلِنگ۔ یِمو منٛز تہِ اگر یَژھو کُنہِ ساتہٕ اَکہِ، مطلب، سٹرِپٕس تھاوو، مطلب، أکِس رووَس تھاوو اَکھ کَلَر، دوٚیمِس رووَس بدل، ترٛیٚیمِس رووَس بدل، تِم ہٮ۪کہٕ بہٕ نارملی مینولی تہِ اَکہِ اَکہِ کٔرِتھ، لیکِن تِمے formatting at the same time کَرٕنۍ، ٹھیٖک، تِم ہٮ۪کو أسۍ یوٗزِنگ what this table کٔرِتھ۔ مثال، بہٕ ہٮ۪کہٕ دٔپِتھ، چاہے بہٕ گۄڈَے تھاوٕ ہا سِلیکٹ کٔرِتھ یا پَتہٕ کَرٕ ہا سِلیکٹ، مطلب، یِم ہٮ۪کہٕ بہٕ دۄنوَے آپشن استعمال کٔرِتھ۔ اگر گۄڈَے تھاوو سِلیکٹ کٔرِتھ، ٹیبلَس پٮ۪ٹھ کَرو یورٕ کِلِک، اَتھ میلہِ برابر کیٛاہ؟ ٹیبلٕچ شیپ۔ پَتہٕ چھِ اَسہِ یِوان table has headers. That mean گوٚو، اگر اَسہِ یہِ آسہِ آسان، مطلب، پٮ۪ٹھ کَنۍ آسہِ ہیڈر آسان، مثال، یہِ پٲٹھۍ ییٚتٮ۪تھ چھُ roll number, name and class۔ اگر ہیڈر چھُ، تیٚلہِ آسو أسۍ ٹِک تھاوان۔ اگر نہٕ ہیڈر چھُ کِہیٖنۍ نہٕ، مثال، بہٕ کَرٕ گۄڈٕنٮ۪تھ اَنڈوٗ۔ مثال، اگر مےٚ وُنہِ آسہِ ہے ییٚمہِ اَکہِ وَرٲے، گۄڈٕنِکہِ اَکہِ وَرٲے، کَرٕ یہِ اَکھ ڈِلیٖٹ گۄڈٕنٮ۪تھ۔ اگر یہِ کِتھ پٲٹھۍ چھُ، گوٚو that means گوٚو اَسہِ چھُ یہِ ڈیٹٕے یوت وۄنۍ۔ ٹھیٖک، اگر اَمہِ ساتہٕ کَرو أسۍ اِنسٲرٹ ٹیبَس منٛز گژھو، ٹیبل پٮ۪ٹھ کَرو کِلِک، گوٚو أمۍ کٔر کٲم، اگر اَتھ وَنو I have headers، تَمہِ مطلب گوٚو ڈیٹہٕے بَنیو ایز the header. ٹھیٖک، لیکِن اَمہِ ساتہٕ چھِ کَرٕنۍ کیٛاہ؟ I don't have the header۔ تیٚلہِ کیٛاہ گژھِ؟ یہِ بَنایہِ میٛانہِ بدلہٕ کیٛاہ؟ میٛانہِ خٲطرٕ بَنایہِ یہِ نوٚو اَکھ کالم، what is known as اَکھ رو اَکھ، یُس زَن ہیڈر استعمال گژھِ۔ اَتھ منٛز یِم زَن یِم ڈرٛاپ ڈاوُنٕز آیہِ، یِمَن چھِ وَنان فِلٹٲرٕس۔ یِمَن ہُنٛد وٕچھو پَتہٕ اِنشاء اللہ برٛونٛہہ کُن۔ گوٚو فی الحال تھاوو یِتھ پٲٹھۍ یاد۔ یِتھَے پٲٹھۍ اگر گۄڈٕنیتھٕے آسہِ نہٕ سِلیکٹ کٔرِتھ ڈیٹا کِہیٖنۍ نہٕ، أسۍ کَرو اِنسٲرٹ، آفٹر that کَرو ٹیبلَس پٮ۪ٹھ کِلِک۔ أسۍ ہٮ۪کو تَمہِ پَتہٕ تہِ کیٛاہ، أسۍ ہٮ۪کو أمِس یِم ہُرراونٲیِتھ کَم۔ ٹھیٖک، بۄنہٕ کَنہِ یِم ٹوٗ ٹرٛینٛگلٕز چھِ لۄکچہِ یِوان، اَتھ پٮ۪ٹھ کَرو کِلِک، یَپٲرۍ یَپٲرۍ یہِ پھٲلاوو، تَپٲرۍ تَپٲرۍ بَنہِ ٹیبٕل۔ گوٚو چاہے گۄڈٕ آسہِ سِلیکٹ تھوٚمُت کٔرِتھ یا پَتہٕ ہٮ۪کو سِلیکٹ کٔرِتھ۔ ہاں، یِتھَے پٲٹھۍ وَسو أسۍ، یہِ چھِ ٹیبلٕچ آپشن اَسہِ یِوان پَتہٕ، یہِ چھُ آلریڈی ووٚنمُت اَمہِ برونٛٹھ۔ اِنسٲرٹَس پٮ۪ٹھ گژھو بیٚیہِ۔ وۄنۍ چھِ ڈیٹا فرٛام پِکچَر۔ کُنہِ ساتہٕ چھِ ہٮ۪کان یہِ تہِ ٲسِتھ کہِ اَسہِ چھُ آسان آلریڈی پِکچَر پٮ۪ٹھ، مطلب، پرٛنٛٹ آسان کوٚرمُت کینٛہہ ڈیٹا، کینٛہہ ٹیکسٹ۔ پَتہٕ چھِ دَپان أسۍ سُہ کَرو أسۍ directly fill into the cell۔ ٹھیٖک، تَمہِ خٲطرٕ ہٮ۪کو أسۍ کَتھ پٮ۪ٹھ کٔرِتھ click? Data from the picture۔ مثال، یِتھ پٲٹھۍ بہٕ ییٚتَس اَتھ پٮ۪ٹھ کِلِک کَرٕ، ڈیٹا فرٛام پِکچَر۔ It's not connected to internet, please. Okay. أمِس چھُ کینٛہہ اِنٹرنیٹ اَمہِ موٗجوٗب ضوٚرَتھ، تِکیٛازِ ییٚمہِ ساتہٕ یہِ پِکچَر دیُت، تَمہِ ساتہٕ چھِ أمِس کَنؤرجَن پٮ۪وان کَرُن from picture to what is known as data۔ لہذا کَرو کٲم، سوری، تھاوٕ بہٕ، اَسہِ اوس تھوٚمُت فلایٹ موڈ۔ وۄنۍ ڈیٹا فرام پِکچرَس پٮ۪ٹھ کَرو کِلِک۔ اَتہِ کھُلہِ کیمرا۔ آرام سان وٕچھو کُنہِ جایہِ کانٛہہ ٹیکسٹ، یا اگر پرنٹ تہِ آسہِ کوٚرمُت کانٛہہ ٹیکسٹ، تَتھ پٮ۪ٹھ کَرو، تُلو فوٹوگراف۔ After that, سُہ فوٹوگراف ہٮ۪کو تھوڑا وۄزلاوُن۔ یہِ ہٮ۪کو أسۍ تھوڑا لۄکُٹ بوٚڑ تہِ کٔرِتھ، تِکیٛازِ اَمہِ دۄہ گژھِ فوکَس کُنہِ ٹیکسٹَس پٮ۪ٹھ۔ اگر ہو سکتا ہے بیٚیہِ تہِ کینٛہہ ٹیکسٹ آسہِ بۄن کُن، أسۍ ہٮ۪کو آرام سان تِتھسٕے ٹیکسٹَس پٮ۪ٹھ نیٛانٲیِتھ، یوٗتاہ ضوٚرَتھ چھُ۔ اَپٲرۍ کَرو کَنفٲرم، اگر ٹھیٖک ٹھاک اوس، اَصٕل پِکچَر اوسمُت، نَتہٕ تُلو نَیے۔ تھوڑا لَگہِ ٹایم أمِس۔ گوٚو، أمِس توٚر فِکرِ، it is actually Canon۔ ٹھیٖک۔ One attempt. ٹھیٖک، أمۍ تُل تہٕ ترٛووُن کَتہِ نَس؟ یِہوٚے کینن کَتہِ، یا واریاہ زیادٕ ٹیکسٹ تہِ اگر آسہِ، یہِ اَنہِ تَتھ آرام سان۔ زیادٕ کھۄتہٕ زیادٕ گژھِ أمِس کُنہِ ساتہٕ کٲم، کُنہِ ساتہٕ باسہِ أمِس پِکچَر اگر ہینٛڈ رِٹٕن اوس، تَتھ منٛز گژھِ أمِس تھوڑا اَدلہٕ بدلہٕ، اَتھ چھِ یِوان ایڈِٹ آپشَن أتی وَنان پانَے یہِ، تَمہِ ساتہٕ ہٮ۪کو ایڈِٹَس پٮ۪ٹھ کِلِک کٔرِتھ تہٕ کٔرِتھ سیوٚد یہِ۔ گوٚو، that means گوٚو ڈیٹا فرام پِکچَر تہِ توٚگ اَسہِ۔ یِتھَے پٲٹھۍ گوٚو، اگر ہو سکتا ہے کُنہِ ساتہٕ مےٚ پِکچَرٕے سیوٚدُے ٲس اَنٕنۍ کُنہِ، what زَن وَنان، سیٚلہِ پٮ۪ٹھ، یا یَتھ منٛز پنٛنِس ایٚکسَلَس منٛز، تیٚلہِ ہٮ۪کو سیوٚدُے کٔرِتھ پِکچَر پٮ۪ٹھ کِلِک۔ ٹھیٖک، کیمراہَس سۭتۍ ہٮ۪کہٕ بہٕ یُس زَن ریٖسٮ۪نٛٹ پِکچَر یا مطلب جسٹ اِن ٹایمَس منٛز پِکچَر مےٚ کھالٕنۍ آسہِ، سۄ تُلہٕ بہٕ۔ یا اگر مےٚ کانٛہہ فوٹوگراف آلریڈی ایٚویلیبٕل آسہِ، بہٕ ہٮ۪کہٕ گٔژھِتھ آرام سان، ٹھیٖک، بہٕ ہٮ۪کہٕ کُنہِ پِکچَر پٮ۪ٹھ کِلِک کٔرِتھ، سۄ ہٮ۪کہٕ ڈَن۔ سۄ پِکچَر گژھِ آرام سان ییٚتھَس اِنسٲرٹ۔ ییٚمہِ ساتہٕ ٹیبٕل ٲسۍ ترٛاوان، تَمہِ ساتہٕ چھِ پٮ۪ٹھٕ ییٚتھَس یِوان ٹیب اَکھ، کیٛاہ چھِ وَنان اَتھ، ٹیبٕل۔ ییٚمہِ ساتہٕ پِکچَر ترٛاوان، تَمہِ ساتہٕ یہِ پِکچَر، حالانکہِ ییٚتنَس آسہِ نہٕ آسان نارمٔلی، ییٚمہِ ساتہٕ وٕچھان چھِ ٹیبہٕ، تَمہِ ساتہٕ چھِنہٕ آسان اَتھَس یہِ ٹیب کِہیٖنۍ، پِکچَر ٹیب۔ یِمَن ٹیبَن چھِ وَنان فلوٹِنٛگ ٹیبٕز، یعنی یِم چھِ یِوان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ضوٚرَتھ آسَن۔ مِثال، پِکچَر پٮ۪ٹھ چھُ وٕنکٮ۪ن کِلِک کٔرِتھ، وٕنکٮ۪س چھِ یَپٲرۍ پِکچَر یِوان۔ اگر نہٕ پِکچَر پٮ۪ٹھ أسۍ کِلِک چھِ کٔرِتھ کِہیٖنۍ نہٕ، تُہۍ ہیٚکِو وٕچھِتھ، یَتھ منٛز آسہِ نہٕ کُنے جایہِ کیٛاہ، پِکچَر ٹیب۔ ہاں، اگر پِکچَرَس پٮ۪ٹھ کِلِک چھِ کٔرِتھ، تیٚلہِ یی کُس، پِکچَر ٹیب۔ گوٚو، یِم چھِ یِوان تَمے ساتہٕ، ییٚمہِ ساتہٕ یِم ضوٚرَتھ آسَن۔ ٹھیٖک، یہِ پٲٹھۍ اگر بہٕ وٕنکٮ۪ن ٹیبلَس پٮ۪ٹھ کِلِک کَرٕ، ییٚتَس آو ٹیبٕل۔ گوٚو، وٕنیُک تام اوس نہٕ کینٛہہ، وٕنکٮ۪ن گوٚو یہِ کیٛاہ، اَتھَس پاپ اَپ۔ That means گوٚو، یِمَن چھِ وَنان فلوٹِنٛگ ٹیبٕز۔ گوٚو، تِم ٹیبٕز یِم زَن جسٹ ٹایمَس منٛز آسَن یِوان، ییٚمہِ ساتہٕ ضوٚرَتھ آسَن، تَمہِ ساتہٕ آسَن یِوان، تِمَن چھِ وَنان کیٛاہ، فلوٹِنٛگ ٹیبٕز۔ یِم چھِ، یِمو سۭتۍ کیٛاہ چھِ، یِمَن چھِ فٔردَر آپشَنٕز یِوان۔ فار ایٚگزامپٕل، مےٚ چھِ وٕنکٮ۪ن پِکچَر أنۍمٕژ، بہٕ ہٮ۪کہٕ نہٕ، what زَن وَنان، اُہُنٛد سایز کٔرِتھ چینٛج، اُہُنٛد، وَٹ زَن وَنان، أنۍ أنۍ بارڈَر کٔرِتھ چینٛج، اور بہٕ ہٮ۪کہٕ اَمیُک اِفیکٹ کٔرِتھ کانٛہہ چینٛج۔ تَمہِ موٗجوٗب چھِ یِوان یہِ فلوٹِنٛگ ٹیب۔ پِکچَر آو، that means گوٚو، بہٕ ہٮ۪کہٕ اُہُنٛد سٹایل چینٛج کٔرِتھ۔ ٹھیٖک، بہٕ ہٮ۪کہٕ اُہُنٛد اِفیکٹ چینٛج کٔرِتھ، شیڈو یا رِفلیکشَن ترٛاوناو بہٕ أمِس۔ ٹھیٖک، شیڈوس تہٕ رِفلیکشَنَس منٛز یِم چھِ، اِفیکٹ چھِ یِم سیم، خٲلی چھِ یِژٕے فرق، شیڈو چھِ ہمیشہِ آسان ڈارک، رِفلیکشَن چھِ آسان برابر تَمے کَلرٕچ، ییٚمہِ کَلرُک کیٛاہ آسہِ، وَٹ زَن وَنان حظ پِکچَر یا کانٛہہ تہِ آبجیکٹ۔ یِتھے بہٕ ہٮ۪کَن ایرینج کٔرِتھ، ہاں، پَتھ برونٛٹھ اگر واریاہ پِکچَر چھِ، پَتہٕ ہٮ۪کہٕ بہٕ اَکھ ژھٕنِتھ بیٚکِس پَتھ کُن۔ ٹھیٖک، یِم ایرینج، یِم یِن تیٚلہِ، ییٚلہِ زٕ ترٛےٚ یِم ڈرٛایِنٛگٕس آسَن۔ ہاں، یِتھے پٲٹھۍ کرٛاپ ہٮ۪کہٕ پِکچَر کٔرِتھ۔ ٹھیٖک، بہٕ ہٮ۪کہٕ یَپٲرۍ ؤنِتھ، وَٹ زَن وَنان، کۭژاہ وِڈٕتھ، کۭژاہ ہایِٹ تھاوٕ بہٕ أمِس۔ اوکے، پوزِشَن حِساب تہِ ہٮ۪کَس ؤنِتھ۔ ٹھیٖک، یعنی کَتھ پوزِشَن پٮ۪ٹھ چھُ مےٚ تھاوُن، لیفٹ سایڈ، رایٹ سایڈ کوٗتاہ چھُ تھاوُن۔ یِتھے پٲٹھۍ سایز، سایز ہٮ۪کہٕ بہٕ مٮ۪نشَن کٔرِتھ ییٚتنَس۔ یِتھے پٲٹھۍ آلٹ ٹیکسٹ، آلٹ ٹیکسٹ چھِ آسان، یہِ چھِ زیادٕ پَہَن ویبَس پٮ۪ٹھ گژھان استعمال۔ ییٚمہِ ساتہٕ ویب سایٹ بَناوان چھِ، تَمہِ ساتہٕ چھِ تھاوان أسۍ، اَکھ اِمیج بَناوان، تَتھ چھِ تھاوان آلٹرنیٹِو ٹیکسٹ، آلٹ ٹیکسٹ، تِکیٛازِ ییٚمہِ ساتہٕ نہٕ جلدی جلدی لوڈ گژھِ پِکچَر کِہیٖنۍ، توتہِ چھِ کم سے کم سُہ پِکچَر، یعنی ٹیکسٹ کھَسان۔ گوٚو، اَتھ منٛز لیکھان ڈِسکرِپشَن۔ گوٚو، یی تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ پِکچَر جلدی لوڈ گژھِ کِہیٖنۍ نہٕ۔ ہاں، یِتھے پٲٹھۍ گژھو أسۍ۔ ہاں، بہٕ ہٮ۪کہٕ یِم مےٚ اَتھ منٛز کینٛہہ اِفیکٹٕس چھِ، بہٕ ہٮ۪کہٕ تِم سٲری کیٛاہ کٔرِتھ، رِسیٹ کٔرِتھ۔ ریسیٹ پِکچَر یا ریسیٹ سایز، سورُے کینٛہہ ہٮ۪کہٕ بہٕ آرام سان ریسیٹ کٔرِتھ۔ یہِ بیٚیہِ واپَس تٔتھۍ۔ حالتہِ منٛز۔ چلو، اَمہِ سۭتۍ مۄکلیو اَسہِ کیٛاہ؟ اِنسٲرٹ ٹیبَس منٛز پِکچَر۔ وۄنۍ چھِ یِتھَے پٲٹھۍ شیپٕس۔ یِتھ پٲٹھۍ پِکچَر ترٛٲو، یِتھَے پٲٹھۍ ہٮ۪کو ڈرٛایِنٛگَس کیٛاہ ترٛٲیِتھ؟ شیپسَن منٛز گژھو، یِمو منٛز ہٮ۪کو بہٕ کانٛہہ تہِ لاین ہٮ۪کہٕ ترٛٲیِتھ، یِم ریکٹینٛگلٕز یا بیسِک کینٛہہ شیپٕس ہٮ۪کہٕ بہٕ استعمال آرام سان کٔرِتھ۔ گوٚو مِثال، یَتھ منٛز ترٛاوو أسۍ شیپٕس زٕ ترٛےٚ، ترٛاوُن یہِ راوُنٛڈ سُکیر اَکھ، یا وَنو ریکٹینٛگل سیٹِنٛگ منٛز، تِکیٛازِ پرٛٮ۪تھ کانٛہہ سُکیر سُہ چھُ آسان ریکٹینٛگل، بٹ پرٛٮ۪تھ کانٛہہ ریکٹینٛگل چھُ سُکیر آسان کینٛہہ، لہذا کَرو ریکٹینٛگل لفظ استعمال۔ وۄنۍ اَنو سٔرکٕل اَکھ، ٹھیٖک۔ ییٚمہِ ساتہٕ شیپ چھِ ترٛاوان، تَمہِ ساتہٕ یی ییٚتَس شیپ، ٹھیٖک، تَمہِ ساتہٕ یی شیپ۔ یہِ چھُ فلوٹِنٛگ ٹیب، اَتھ تھاوو تھوڑا فِل کٔرِتھ بدلہٕ کینٛہہ۔ یِم چھِ آرام سان، یِم یِن وۄنۍ آرام سان سمجھ۔ اگر یاد تہِ تھاوو، اِنسٲرٹ گٔے نٔو شیپ ترٛاوٕنۍ، شیپ سٹایل گوٚو أہُنٛد سٹایل أنٛدرٕ چینج کَرُن، ٹھیٖک۔ فِل گوٚو أمِس منٛز کَلر ترٛاوناوُن، آوُٹ لاین گٔے أہٕنٛدِس باڈرَس کَلر ترٛاوناوُن، ایرینج وَنو وۄنۍ نہٕ وٕنہِ کینٛہہ پِکچَر منٛز، یَتھ منٛز وَنو یہِ، تِکیٛازِ ڈرٛایِنٛگَس منٛز واریاہ آسان یا پِکچَر آسان واریاہ، تَمہِ ساتہٕ چھِ ایرینج یِوان ترٛاونہٕ، ایرینجُک استعمال یِوان کَرنہٕ۔ سایز تہٕ آلٹرنیٹ ٹیکسٹ چھِ آلریڈی پَتہ۔ بہٕ کَرٕ کٲم، بہٕ ترٛاوٕ بیٛاکھ اَکھ شیپ گۄڈٕنٮ۪تھ، ٹرٛینٛگل اَکھ تہِ ترٛاوَن بہٕ، اَتھ تہِ کَرٕ بہٕ کَلر چینج۔ ٹھیٖک، وۄنۍ لَگہِ پَتہ what is known as یہِ ایرینج کیٛاہ گوٚو۔ وٕچھِو، فار ایٚگزامپٕل، اگر مےٚ وٕنکیٚن ٹرٛینٛگل چھِ سِلیکٹ کٔرِتھ، گوٚو ساروی کھۄتہٕ گۄڈٕنٮ۪تھ بیک گرٛاوُنٛڈَس منٛز چھِ سیوٚد باسان کہِ there is what the rectangle، ٹھیٖک۔ تَمہِ پَتہٕ چھِ سٔرکٕل اَکھ، تَمہِ پَتہٕ چھِ یِمَن پٮ۪ٹھ کُن کُس؟ ٹرٛینٛگل۔ اگر بہٕ دَپان چھِ ٹرٛینٛگل نِمہٕ بہٕ تھوڑا پَتھ پَہَم، بیک ایرینجَس منٛز ؤنِتھ، یہِ نِن ژٕ کوٚت؟ Backward, send back, backward, send to back, backward. That means گوٚو اَکھ سٹیپ گوٚو یہِ بیکوٲڈ۔ اگر دَپو نہ، گۄڈٕ اَنہٕ بہٕ یہِ واپَس برونٛٹھ کُن۔ اگر دَپو نہ، ییٖتیٛاہ تہِ پِکچَر چھِ تِمَن ساروی کھۄتہٕ پَتھ، ٹھیٖک، اَکہِ اَکہِ سٹیپ نہٕ کینٛہہ، گوٚو ایرینج سیوٚدُے بیک۔ گوٚو یہِ گوٚو ساروی کھۄتہٕ پَتھ۔ یِتھَے پٲٹھۍ اگر بہٕ دَپہٕ، یِہوٚے یُس یہِ ریکٹینٛگل چھِ، یہِ اَنَن بہٕ برونٛٹھ کُن، گوٚو ریکٹینٛگل کَرٕ بہٕ سِلیکٹ، ساروی کھۄتہٕ برونٛٹھ کُن اَنَن بہٕ یہِ، ٹھیٖک۔ گوٚو بہٕ کَرٕ ایرینج، فاروٲڈ گوٚو اَکھ سٹیپ برونٛٹھ، لیکِن سٮ۪نٛڈ ٹُو فرٛنٛٹ گوٚو ساروی کھۄتہٕ برونٛٹھ، ٹھیٖک۔ گوٚو وۄنۍ لَگہِ یہِ آرام سان پَتہ۔ گوٚو فاروٲڈ اَکھ سٹیپ برونٛٹھ، فرٛنٛٹ ساروی کھۄتہٕ برونٛٹھ، بیکوٲڈ اَکھ سٹیپ پَتھ، بیک ساروی کھۄتہٕ پَتھ، ٹھیٖک۔ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ گرُپ تہِ کَرنٲیِتھ، اَن گرُپ تہِ کَرنٲیِتھ، ری گرُپ ایٹسِٹرا۔ یِم وَنو یِم کیٛاہ چھِ گرُپ بیترِ۔ اگر فار ایٚگزامپٕل اَسہِ بَنوو آرام سان دۄیو ژورو پِکچَرو سۭتۍ اَکھ اَصٕل پَہَم اَکھ ڈرٛایِنٛگ اَکھ، مِثال، ییٚتنَس چھُ ٹرٛینٛگل تھوٚو مےٚ ییٚمہِ آیہِ، ٹھیٖک۔ اَتھ پٮ۪ٹھ کَنۍ چھُ مےٚ سٔرکٕل اَکھ ضوٚرَتھ اور اَتھ منٛز چھُ مےٚ ییٚتنَس ضوٚرَتھ اَکھ ریکٹینٛگل اَکھ، ٹھیٖک۔ مگر یُس یہِ ترٛیٚیو شیپو سۭتۍ مےٚ بَنوو یہِ ڈرٛایِنٛگ اَکھ، وۄنۍ چھِ مےٚ یہِ اَکھ فُل فلیجڈ اَکھ ڈرٛایِنٛگ اَکھ۔ بہٕ چھُس دَپان، ییٚمہِ ساتہٕ بہٕ یہِ drawing, what is known as بیٚیہِ کِس جایہِ چھُس کَران شِفٹ، تَمہِ ساتہٕ چھِ یِم اَکہِ اَکہِ گژھان۔ لیکِن یہِ گژھِ نہٕ اَکہِ اَکہِ گژھُن کینٛہہ، یہِ گژھِ وۄنۍ فُلی ایز وَن آبجیکٹ گژھُن کیٛاہ، موٗو یا what is known as delete یا بدلہٕ کینٛہہ، فارمیٹ ایٹسِٹرا۔ تَمہِ خٲطرٕ کیٛاہ کَرو کٲم؟ تَمہِ خٲطرٕ چھُ ضروٗری اَسہِ، what is known as پرٛٮ۪تھ کانٛہہ چیٖز نوٚم سِلیکٹ کَرٕنۍ۔ ٹھیٖک، گوٚو اَکھ آبجیکٹ تہِ گوٚو سِلیکٹ۔ ٹھیٖک، اَسہِ کوٚر، چلو، یِم چھِنہٕ گژھان سِلیکٹ ایٹ اےٚ ٹایم کِہیٖنۍ وٕنکیٚن۔ کمپیوٗٹر سسٹمس منٛز چھِ کنٹرولس پٮ۪ٹھ پٮ۪وان تھاوُن کلِک رٔٹِتھ، پتہٕ پٮ۪وان الگ الگ نمبرن پٮ۪ٹھ کرو کلِکس، تِم ہیٚکن سٲری سِلیکٹ گٔژھِتھ۔ آفٹر that ہٮ۪کو گرُپ یا ان گرُپ کٔرِتھ۔ یِم فیٖچر کیٛاہ چھِ ایٚکچُؤلی، یِم چھِ لاکٕڈ۔ اگر نہٕ دَپو نہ مےٚ گژھن یِم ان لاک گژھٕنۍ، تیٚلہِ چھُ گۄڈٕنٮ۪تھ سبسکرایب کرُن، یعنی پریٖمیم ؤرجنس پٮ۪ٹھ گژھُن۔ تۄہہِ اگر ایٚکسل کھُلٲیِو، ییٚتھس چھِ پٮ۪ٹھ کَنۍ ڈایمنٛڈ شیپ، اَتھ پٮ۪ٹھ چھِ کلِک کرٕنۍ۔ آفٹر that ہٮ۪کو، تیٚلہِ چھِ یعنی فی وی ایٹسِٹرا بَرُن، یعنی مٔلۍ ہیوٚن تھوڑا یہِ، کیٛاہ چھِ وَنان، آفِس۔ اَمہِ پَتہٕ ہٮ۪کو یِم زَن ہِڈٕن یا وَنو لاکٕڈ فیٖچر چھِ، تِم ہٮ۪کو آرام سان ایٚکسیس کٔرِتھ۔ چلو، أسۍ گژھو وٕنکیٚن پنٛنِس یَتھ ایٚکسل شیٖٹَس پٮ۪ٹھ۔ گوٚو، أسۍ وٲتۍ کوٚتنَس؟ أسۍ چھِ وٕنکیٚن ڈرٛایِنٛگ ہِنٛدِس شیپ، یعنی فلوٹِنٛگ أکِس ٹیبَس پٮ۪ٹھ۔ اَمیُک رِبَن چھُ، أسۍ واژے ایرینج ویرینج مۄکلایو اَسہِ، آل ٹیکسٹ تہِ چھِ تَگان آرام سان۔ گوٚو، یِتھ پٲٹھۍ مۄکلیو اَسہِ اِنسٲرٹَس منٛز کۄس؟ پِکچَر تہٕ بیٚیہِ شیپ۔ اَمہِ پَتہٕ چھِ ٹیکسٹ باکٕس۔ ٹیکسٹ باکٕس چھِ چوٗنٛکہِ اگر اَسہِ کُنہِ تہِ جایہِ ٹیکسٹ آسہِ لیکھُن، أسۍ ہٮ۪کو، سوری، گۄڈٕ وَنو شیپَن مُتعلِق۔ اگر شیپَس منٛز آسہِ کینٛہہ ٹیکسٹ لیکھُن، اَتھ ہٮ۪کو ڈبل کِلِک کٔرِتھ، ٹھیٖک، اَتھ شیپَس منٛز تہِ ہٮ۪کو کینٛہہ آرام سان لیکھِتھ۔ پَگاہ اگر یہِ شیپ کُنہِ جایہِ موٗو کَرناوہون، آرام سان ہیٚکہِ ٹیکسٹ تہِ أتھۍ سۭتۍ موٗو گٔژھِتھ۔ یِتھَے پٲٹھۍ ہٮ۪کو یہِ پٮ۪ٹھ کَنۍ یُس زَن یہِ کلاک وایِز یہِ سٔرکٕل چھُ بَنٲیِتھ اَتھ، اَمہِ سۭتۍ ہٮ۪کو یہِ کیٛاہ کَرنٲیِتھ؟ اَمہِ سۭتۍ ہٮ۪کو یہِ، وَٹ زَن وَنان، روٹیٹ کَرناونٲیِتھ۔ یِتھَے پٲٹھۍ چھِ یِم ایڈِٹ پویِنٛٹٕس، یِمو سۭتۍ ہٮ۪کو یِم لۄکُٹ بوٚڑ کَرناونٲیِتھ، چاہے ڈایگنٔلی یا ہارِزنٹلی یا ؤرٹِکلی۔ یعنی پرٛٮ۪تھ سایڈٕ چھِ اَمہِ سایڈٕ کیٛاہ؟ پرٛٮ۪تھ سایڈٕ چھِ آسان یِم ایڈِٹ پویِنٛٹٕس اَتھ۔ چلو، وۄنۍ وٕچھو أسۍ۔ وۄنۍ وٕچھو أسۍ بۄن کُن کہِ یُس زَن اِنسٲرٹ ٹیبَس منٛز مۄکلو اَسہِ کیٛاہ؟ شیپٕس۔ ٹیکسٹ باکٕس کَتھ چھِ لَگان؟ اَسہِ دوٚپ ٹیکسٹ باکٕس چھِ، یہِ چھِ ایٚکچُؤلی ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ جایہِ لیکھان چھِ، چاہے أسۍ فِگرِ منٛز لیکھو یا وَٹ زَن نون ایز سیٚلہِ منٛز لیکھو، سُہ چھُ فِگرِ پٮ۪ٹھٕے روزان یا سیٚلہِ منٛزٕے روزان۔ وۄنۍ اگر دَپو نہ، مےٚ گژھِ اَکھ فرٛیٖلی اَکھ پٕلیس ہولڈَر آسُن، یَتھ منٛز زَن بہٕ ٹیکسٹ تھاوٕ، پَتہٕ ہٮ۪کَن بہٕ سُہ کُنہِ تہِ جایہِ موٗو کٔرِتھ، مطلب اِنڈِپٮ۪نٛڈَنٛٹلی، تیٚلہِ چھِ ٹیکسٹ باکسَس پٮ۪ٹھ کِلِک کَرٕنۍ، ٹھیٖک، تَتھ منٛز ہٮ۪کو آرام سان کینٛہہ لیکھِتھ پَتہٕ، ٹھیٖک۔ یُس یہِ ٹیکسٹ باکٕس بَنیو، یہِ بَنیو like that of the picture، مگر یہِ چھُ وَٹ زَن نون ایز فُل فٕلیجٕڈ یا وَنو اِنڈِپٮ۪نٛڈَنٛٹ کیٛاہ ٹیکسٹ باکٕس اَکھ، أسۍ ہٮ۪کو یہِ کُنہِ تہِ جایہِ کیٛاہ موٗو کَرناونٲیِتھ۔ چلو، یِتھَے پٲٹھۍ ہٮ۪کو أسۍ اِنسٲرٹَس پٮ۪ٹھ گٔژھِتھ۔ آ، ٹیکسٹ باکٕس پَتہٕ چھِ یِوان رِکَمٮ۪نٛڈٕڈ۔ رِکَمٮ۪نٛڈ چھِ، یِم چھِ اَسہِ چارٹٕس، بٹ رِکَمٮ۪نٛڈٕڈ چارٹٕس۔ أسۍ چھِ ہٮ۪کان چارٹ ترٛٲیِتھ ییٚلہِ زَن ڈیٹا ایٚویلیبٕل آسہِ۔ چارٹو سۭتۍ چھِ اَکھ چیٖز گژھان، اَسہِ چھِ ایٚکچُؤلی چھِ یُس زَن ڈیٹا چھِ، تَتھ پٮ۪ٹھ چھِ ہٮ۪کان اینَلِسِس آرام سان کٔرِتھ۔ فار ایٚگزامپٕل، اگر وٕنہِ واریاہ ایٚماوُنٛٹ آف ڈیٹا آسہِ، نمبٲرٕس آسن واریاہ، وۄنۍ وَنو اَمہِ منٛز گوٚو ساروی کھۄتہٕ بوٚڑ یا ساروی کھۄتہٕ لۄکُٹ، واریاہ ہیٚکٹِک گژھِ کہِ واریاہ نمبرو منٛز چھُ ژھانٛڈُن ساروی کھۄتہٕ بوٚڑ یا ساروی کھۄتہٕ لۄکُٹ کُس چھُ۔ ییٚلہِ زَن کہِ اگر گرٛاف آسہِ، ییٚتٮ۪تھ ساروی کھۄتہٕ ہاے پیٖک آسہِ، تَتہِ چھُ ساروی کھۄتہٕ بوٚڑ نمبر۔ رِکَمٮ۪نٛڈ منٛز چھُ خٲلی یُتُے کہِ یہِ چھُ ہاوان اورَے کہِ which type of chart will be the best for you۔ گوٚو أسۍ کَرو گۄڈٕنٮ۪تھ کٲم، أسۍ نِمو ییٚتنَس اَکھ بدل اَکھ شیٖٹ اَکھ۔ اَتھ پٮ۪ٹھ بَناوو أسۍ ڈیٹا تھوڑا۔ مِثال، بہٕ وَنہٕ وۄنۍ پٕلیس اینڈ ٹیمپریچر۔ ٹھیٖک، پٕلیس گوٚو پُلوامہ، سِمِلَرلی سرینگر، شوپیاں، ایٹسیٹرا۔ پُلوٲمِس منٛز چھِ فار ایٚگزامپٕل 25، سرینگر 27 اینڈ 23۔ گوٚو اگر پگاہ اَسہِ یہِ ڈیٹا آسہِ سِلیکٹ کٔرِتھ، ٹھیٖک، أسۍ ہٮ۪کو دٔپِتھ اَتھ ترٛاو مےٚ کانٛہہ رِکَمٮ۪نٛڈٕڈ چارٹ۔ یہِ ترٛاوِ میٛانہِ بدلہٕ اَکھ اَصٕل پَہَم اَکھ چارٹ اَکھ، اِنسٲرٹ رِکَمٮ۪نٛڈٕڈ چارٹ۔ یہِ دَپان نۄم نۄم چھِ چانہِ خٲطرٕ رِکَمٮ۪نٛڈٕڈ۔ ٹھیٖک، وۄنۍ کَرو کٲم أسۍ، وۄنۍ نِمو أسۍ یہِ اَکھ چھُ بیسٹ سیوٗٹ گژھان۔ ٹھیٖک، اَتہِ چھِ ہاوان یہِ ساروی کھۄتہٕ ہاے پیٖک مٔنٛزِم اَکھ، that means گوٚو that is Srinagar, یہِ بۄنہٕ کَنہِ چھِ لیٖکھِتھ۔ اَمہِ سۭتۍ چھِ ایٚکچُؤلی اینَلِسِس گژھان۔ وۄنۍ چھِ مِنِمم نمبر آف یا ٹایپٕس آف اینَلِسِس، لہذا پنٛنہِ پنٛنہِ آیہِ ییٚمِس یُتھ تَگان آسہِ، سُہ ہیٚکہِ آرام سان اینَلایز کٔرِتھ ڈیٹا۔ اگر چارٹَس پٮ۪ٹھ کِلِک چھِ کٔرِتھ، لہذا یی تیٚلہِ فلوٹِنٛگ، وَٹ زَن وَنان ٹیب اَکھ یا چارٹٕے۔ اَمیُک ٹایپ ہٮ۪کو چینج کَرناونٲیِتھ۔ یہِ لاین ٹایپ چھا، پاے چارٹ چھا بَناوُن، کالم چارٹ، بار چارٹ، ایرے چارٹ، سیکٹر یا میپ یا ٹرٛی، یِم سٲری ہٮ۪کو آرام سان اَکہِ اَکہِ استعمال کٔرِتھ۔ اَکہِ کٔرِو تُہۍ پانَے ٹرٛاے تہِ۔ اَتہِ گژھِ خٲلی ہُلی گژھِ چینج، ڈیٹا چھُ سُے، اینَلِسِس گژھِ تٔتھۍ أکِس پٮ۪ٹھ۔ کُنہِ ساتہٕ چھِ لاین چارٹ گژھان اَصٕل، کُنہِ ساتہٕ چھِ وَٹ زَن کالم، کُنہِ ساتہٕ چھِ پاے چارٹ گژھان۔ پاے چارٹ چھِ عام طور کران استعمال تیٚلہِ، ییٚلہِ 100% ڈیٹا آسہِ کَوَر گژھان۔ فار ایٚگزامپٕل، اگر دَپہٕ مےٚ چھُ وٕچھُن میلٕز فیٖمیلٕز، ایٚکچُؤلی چھِ there can be only male or the female one۔ ٹھیٖک، لہذا چھِ یہِ 100% وَٹ زَن نون ایز جெنڈر گژھان مےٚ کَوَر۔ گوٚو بہٕ ہٮ۪کہٕ تَمہِ ساتہٕ پاے چارٹ استعمال کٔرِتھ۔ گوٚو ییٚتٮ۪تھ نہٕ 100% آسہِ گژھان استعمال کینٛہہ، تَتھ ہسا گژھِ یِمَے لاینٕز یا بارٕز یا بدلہٕ کانٛہہ استعمال کَرُن۔ ییٚتہِ وۄنۍ اَتھ مُتعلِق ایٚلِمٮ۪نٛٹٕز، ایٚلِمٮ۪نٛٹٕز چھِ اَمیُک، فار ایٚگزامپٕل، وٕنہِ چھِ ایٚکٕس ایٚکسیٖز، واے ایٚکسیٖز چھُ، یا اَمیُک ٹایٹل چھُ، یا اَتھ چھُ آسان سُہ لیجنٛڈ، یہِ پَتہٕ میپَس چھِ بۄنہٕ کَنہِ آسان تِم کُنہِ ساتہٕ آسہِ یِم ڈاٹٕس واٹٕس ترٛٲوِتھ، پَتہٕ چھِ بۄنہٕ کَنہِ آسان تھوڑا ڈاٹَن لیٖکھِتھ ییٚمہِ سایڈٕ، ڈاٹُک مطلب کیٛاہ گوٚو، رایِس گوٚوا، کیٛاہ گوٚو، ہاں؟ Those are just the legends، ہاں۔ گوٚو تِم ہٮ۪کہٕ بہٕ سٲری کٔرِتھ چینج کَتہِ نَس؟ اٮ۪لِمٮ۪نٛٹَن منٛز، ہاں۔ گوٚو اٮ۪لِمٮ۪نٛٹَن منٛز بہٕ ایٚکسیٖز کٔرِتھ چینج، ٹھیٖک، یِتھَے پٲٹھۍ چارٹ، یِمَن دیٖزیو پانہٕ تہِ ٹرٛاے، ٹھیٖک، گرٛڈٕس وِڈٕس، لیجَنٛڈ وِجَنٛڈٕس، ہاں، ٹرٛٮ۪نٛڈٕس وٮ۪نٛڈٕس، یِم ہٮ۪کہٕ بہٕ شو ہایِڈ کَرناونٲیِتھ یا چینج کَرناونٲیِتھ۔ اگر وۄنۍ دَپو ایٹ اے ٹایم کَرناوو، وۄنۍ کَتھ کَرٕ اَکہِ اَکہِ اٮ۪لِمٮ۪نٛٹَس چینج، تیٚلہِ ہٮ۪کو سیوٚدُے تہِ لے آوُٹَس پٮ۪ٹھ گٔژھِتھ، اَتہِ ہیٚکہِ آرام سان ہٲیِتھ۔ ژٕ ییٚمہِ آیُک لے آوُٹ تھاوکھا، یعنی ییٚمہِ سایڈٕ چھِ ایٚکٕس ایٚکسِس، بیٚیہِ چھِ واے ایٚکسِس، بیٚیہِ یہِ، کیٛاہ چھِ وَنان، دٔچھِنہِ سایڈٕ چھِ یَتھ نۄم لیجَنٛڈٕس یِوان، ہاں۔ یِتھَے پٲٹھۍ دَپہِ نہ، ییٚمہِ ٹایپُک تھاو، لیجَنٛڈ مہ تھاو کٕہٕنۍ، نہ سوری، لیجَنٛڈ تھاو ٹاپَس پٮ۪ٹھ، بیٚیہِ تھاو ایٚکٕس ایٚکسِس، واے ایٚکسِس مہ تھاو کِہیٖنۍ۔ یا یہِ دَپہِ ایٚکٕس ایٚکسِس، واے ایٚکسِس تھاو، لیکِن باٹمَس پٮ۪ٹھ تھاو لیجَنٛڈٕس۔ ٹھیٖک، گوٚو یِم چھِ کیٛاہ لے آوُٹٕس آسان۔ یِمو لے آوُٹو منٛز ہٮ۪کو کانٛہہ تہِ حُلیہ ہٮ۪کو اَمہِ منٛز سِلیکٹ کٔرِتھ۔ یِتھَے پٲٹھۍ ہٮ۪کو کَلٲرٕس یا سٹایلٕز یا روز اینڈ کالمٕز ہٮ۪کو مٔنٛزۍ سُچ تہِ کَرناونٲیِتھ۔ ٹھیٖک، what is known as چارٹَس پٮ۪ٹھٕے گژھو بیٚیہِ، ہاں۔ ایرینج ہٮ۪کو کَرنٲیِتھ، چوٗنٛکہِ یِم چھِ لاکٕڈ یِم فیٖچٲرٕس آسان أڑۍ۔ یا یِتھَے پٲٹھۍ ہٮ۪کو رِسایز کَرناونٲیِتھ یا آلٹ ٹیکسٹ تھٲیِتھ اَمہِ بدلہٕ۔ چلو، اِنسٲرٹَس پٮ۪ٹھ یِمو واپَس۔ وۄنۍ ہٮ۪کو اَکھ کمنٹ لگٲیِتھ کُنہِ سیٚلہِ مُتعلِق۔ کمنٹ چھِ، فار ایٚگزامپٕل، بہٕ دَپہٕ، یُس یہِ پُلوامہ چھُ، پُلوامہ یُس زَن چھُ، یہِ چھِ مین سِٹی میٲنۍ۔ لہذا کَرٕ بہٕ کٲم، بہٕ تھاوٕ اَتھ لیٖکھِتھ تھوڑا، یہِ ہٮ۪کہٕ بہٕ ییٚمہِ سایڈٕ تہِ لیٖکھِتھ، لیکِن سُہ گژھِ visible to the all viewers۔ لہذا ہٮ۪کہٕ بہٕ سُہ الگ پٲٹھۍ تھٲیِتھ، یِتھ پٲٹھۍ کمنٹس پٮ۪ٹھ کَرٕ بہٕ کِلِک۔ بہٕ ہٮ۪کہٕ اَتھ مُتعلِق لیٖکھِتھ کینٛہہ، ماے مین سِٹی یا ٹاوُن، ہاں۔ بس، that's it. أسۍ کَرو ڈایریکٹَس پٮ۪ٹھ کِلِک۔ گوٚو، یہِ روٗز کمنٹ اَکھ۔ یہِ نٔدیٖمَن اینکر اَمہِ موٗجوٗب، تِکیٛازِ ییٚمہِ ساتہٕ مےٚ، what is known as office چھُ اِنسٹال کوٚرمُت، تَمہِ ساتہٕ چھُ مےٚ ناو اَتھ یِہوٚے دیُتمُت، ہاں۔ اوکے۔ گوٚو، وۄنۍ اگر بہٕ پَگاہ وٕچھٕ، اَتھ کھوٚت یہِ پٔرپٕل ٹایپ یہِ ڈاٹا ہیوٗ، ہاں۔ اَتھ پٮ۪ٹھ اگر ییٚمہِ ساتہٕ تہِ بہٕ اَتھ پٮ۪ٹھ کِلِک کَرٕ، اَتہِ ہاوِ مےٚ، اَتھ ہسا چھِ کمنٹ، تَتھ کمنٹَس پٮ۪ٹھ کَرٕ بہٕ کِلِک، تَتھ فلیگَس پٮ۪ٹھ، کال آوُٹَس پٮ۪ٹھ کَرٕ بہٕ کِلِک، اَتہِ ہٲیہِ مےٚ آرام سان، this is my main city۔ ہاں، پَگاہ ییٚمہِ ساتہٕ یہِ پرٛنٛٹ تہِ کَرو، یہِ گژھِ نہٕ پرٛنٛٹ کینٛہہ سَہَل، یا یہِ ڈاٹ یُس اَتٮ۪تھ چھِ، یہِ تہِ چھُنہٕ پرٛنٛٹ گژھان کینٛہہ۔ ہاں، وۄنۍ ییٚمہِ ساتہٕ وَنو پرٛنٛٹ وِزِ کہِ میٛٲنۍ کمنٹٕس تہِ کَر پرٛنٛٹ، تَمہِ ساتہٕ چھُ وَنان سُہ ایٹ لاسٹ چھا پرٛنٛٹ کَرُن یا تٔتی ییٚتنَس یِم چھِ تٔتی چھا پرٛنٛٹ کَرُن کِنہٕ کِہیٖنۍ چھُ پرٛنٛٹ کَرُن، سُہ چھُ تَمہِ ساتہٕ پَتہٕ آپشَن، باے ڈِفالٹ چھِ آسان، یِم چھِنہٕ پرٛنٛٹ گژھان کینٛہہ۔ یعنی باے ڈِفالٹ اگر وٕنکیٚن بہٕ پرٛنٛٹ کَرٕ، یہِ گژھِ نہٕ پرٛنٛٹ کینٛہہ، نہ گژھِ یہِ ڈاٹ پرٛنٛٹ، ہاں۔ بیٚیہِ پَکو أتھۍ اِنسٲرٹ ٹیبَس پٮ۪ٹھ، ہاں۔ وۄنۍ چھِ بۄنہٕ کَنہِ لِنک۔ وۄنۍ کُنہِ ساتہٕ اگر أسۍ ییٚتہِ دَپو، أتھۍ منٛز ہسا تھاوٕ بہٕ لِنک اَکھ تہِ، یِتھ پٲٹھۍ مےٚ آسان چھِ، یہِ بہٕ نیٹ چھُس چلاوان، تَمہِ نیٹَس منٛز چھِ کینٛہہ سٔرٕچ کَران، پَتہٕ چھِ واریاہ لِنکٕس یِوان، ٹھیٖک۔ أکِس لِنک پٮ۪ٹھ ییٚمہِ ساتہٕ بہٕ کِلِک کَرٕ، سُہ چھُ مےٚ کُنہِ سورسَس پٮ۪ٹھ واتناوناوان، ٹھیٖک۔ تِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ ییٚتھَس دٔپِتھ، بہٕ دَپہٕ فار ایٚگزامپٕل، بہٕ ہسا کَرٕ اِنسٲرٹ لِنک، ٹیکسٹ ڈِسپٕلے کیٛاہ گژھِ، بہٕ تھاوٕ مِثال کے طور کٲشِر ٹیک، یہِ چھُ سُہ ٹیکسٹ یُس زَن باقیَن اَتھِ یِیہِ۔ ایڈرَس کیٛاہ آسہِ اَتھ ایٚکچُؤلی؟ ٹھیٖک، کانٛہہ اَکھ ویب URL ہٮ۪کو تھٲیِتھ، یوٗنِفارم رِسورس لوکیٹر، یا أسۍ ہٮ۪کو، what is known as local کانٛہہ ایڈرَس تہِ دِتھ۔ لوکَل ایڈرَسٕز چھِ آسان جسٹ یِتھَے پٲٹھۍ ڈرٛایوِ ہُنٛد ناو، تَتھ منٛز کُس فولڈَر، تَتھ منٛز کُس فولڈَر، تَتھ منٛز کۄس فایِل، لایِک that, ہاں۔ گوٚو، ییٚتہِ ہٮ۪کہٕ بہٕ اِنسٲرٹَس پٮ۪ٹھ کِلِک کٔرِتھ پٮ۪ٹھ کَنۍ۔ گوٚو، اَتھِ یی کٲشُر ٹیک، لیکِن پَگاہ ییٚمہِ ساتہٕ اَتھ پٮ۪ٹھ کانٛہہ کِلِک کَرِ، ٹھیٖک، اوپُن دِ لِنک۔ اَتہِ ہیٚکہِ آرام سان کٲشُر ٹیکٕے کھوٗلِتھ، ہاں۔ یہِ چھِ پَنٕنۍ چَنَل، اَتھ منٛز چھُ نۄم کینٛہہ ویٖڈیوز، یُس زَن یہِ چھُ ماے ایٚکسل 10 ویٖڈیوز یَتھ منٛز چھِ، اَتھ منٛز چھِ full Excel, what is known as functions declare، یعنی ڈِسکرٛایب کٔرِتھ، ہاں۔ اَمِچ لِنک تہِ تھاوٕ بہٕ ڈِسکرٛپشَنَس منٛز۔ گوٚو، یِتھ پٲٹھۍ مۄکلیو سون اِنسٲرٹ ٹیب۔ وۄنۍ روٗد سون ڈرٛا ٹیب۔ گوٚو، کُنہِ ساتہٕ اگر أسۍ ییٚتھۍ پٮ۪ٹھٕے ڈرٛایِنٛگ آسہِ کَرٕنۍ، ڈرٛا ایٹسِٹرا آسہِ کَرُن کینٛہہ، تَمہِ خٲطرٕ ہٮ۪کو کٔرِتھ کٲم، ڈرٛا ٹیب کَڑو۔ اَتہِ کیٛاہ نیرِ مےٚ؟ Draw with mouse or touch۔ تِکیٛازِ ییٚمہِ ساتہٕ بہٕ وٕنکیٚن چھُس ٹچ کَران، یہِ چھُ ایٚکچُؤلی سِلیکٹ کَران سیلٕز، ٹھیٖک؟ لیکِن ییٚمہِ ساتہٕ بہٕ یَتھ أکِس پٮ۪ٹھ تھاوٕ کِلِک کٔرِتھ، ٹھیٖک، اَمہِ ساتہٕ اگر بہٕ اورٕ یورٕ ڈالہٕ، یہِ کَرِ نہٕ موٗو یا سِلیکٹ سیلٕز کینٛہہ، یہِ لاگہِ ڈرٛا کَرُن، یہِ لاگہِ کینٛہہ لیکھُن۔ وۄنۍ کَمہِ سۭتۍ چھِ لیکھُن؟ پٮ۪ن، باے ڈِفالٹ چھِ پٮ۪ن گژھان سِلیکٹ، بہٕ ہٮ۪کہٕ ہاے لایٹر تہِ سِلیکٹ کٔرِتھ، ہاے لایٹ ہٮ۪کہٕ بہٕ کَرنٲیِتھ۔ فار ایٚگزامپٕل، اگر بہٕ وٕنکیٚن تۄہہِ پَرناوان چھُس، بہٕ ہٮ۪کہٕ ڈیمانسٹریشن خٲطرٕ ؤنِتھ، دِس کٲشِر ٹیک، دِس شُپین، ہاں، یِتھَے پٲٹھۍ۔ یا ڈیمانسٹریشن وِزِ ییٚمہِ ساتہٕ تہِ ضوٚرَتھ لَگہِ، تَمہِ ساتہٕ ہٮ۪کو أسۍ ہاے لایٹرز اِستعمال کٔرِتھ، ہاں۔ چاہے پٮ۪ن آسہِ سِلیکٹ کٔرِتھ یا ہاے لایٹر آسہِ سِلیکٹ کٔرِتھ، یِمَن ہُنٛد کَلر چھِ یِتھ ہٮ۪کان أسۍ تُلِتھ، پِک کٔرِتھ، ہاں۔ اگر پٮ۪ن تہِ آسہِ، یِہُنٛد کَلر تہِ ہٮ۪کہٕ بہٕ آرام سان ییٚتہِ سِلیکٹ کٔرِتھ۔ یِتھَے پٲٹھۍ باقٕے کَلٲرٕس تہِ ہٮ۪کو آرام سان سِلیکٹ کٔرِتھ۔ یِتھَے پٲٹھۍ ہٮ۪کو، چاہے ہاے لایٹر چھا یا پٮ۪ن چھا، یِہٕنٛز تھِکنٮ۪س، مۄچر، یہِ تہِ ہٮ۪کو آرام سان ییٚتی سِلیکٹ کٔرِتھ۔ ٹھیٖک؟ That means گوٚو ڈرا ٹیبَس منٛز، چاہے پَتہٕ یۄس، چاہے ہاے لایٹر آسہِ سِلیکٹ کٔرِتھ یا پٮ۪ن گژھِ سِلیکٹ کٔرِتھ، اگر واپَس کَرُن سُہ سِلیکٹ، یہِ مۄکلیو، وۄنۍ لاگہِ سیوٚدُے سِلیکٹ کَرُن، پَنٕنۍ کٲم کَرٕنۍ۔ ٹھیٖک؟ اور نَتہٕ اگر یِتھ پٲٹھۍ آسہِ سِلیکٹ کٔرِتھ ڈرا وِد ماوُس، اگر أتھۍ پٮ۪ٹھ تہِ بیٚیہِ واپَس کِلِک کَرو، یہِ گژھِ بیٚیہِ واپَس کیٛاہ؟ پنٛنِس نارمَل موڈَس پٮ۪ٹھ۔ یہِ مۄکلیو سون ڈرا، what is known as tab. وۄنۍ چھِ اَمہِ پَتہٕ فارمولا ٹیب۔ فارمولا ٹیب یُس زَن چھِ، یُس زَن گۄڈٕنیتھ تھایو اَسہِ ہوم ٹیبَس منٛز آٹو سَم یِتھَے پٲٹھۍ، یِم چھِ چوٗنٛکہِ فارمولا ٹیبَس منٛز وَنیو، یہِ کَرو کَوَر أسۍ، یَتھ منٛز گژھن فنٛگشَنٕز سارے کَوَر۔ ٹھیٖک؟ سارے ہٮ۪کو نہٕ ییٚتٮ۪تھ کَوَر کٔرِتھ کینٛہہ، یوٗٹیوٗبٕچ لِنک تھاوو بۄنہٕ کَنہِ، تَتھ منٛز گژھن آرام سان کَوَر، ییٚتٮ۪تھ وَنو کِتھ پٲٹھۍ چھِ اِستعمال کَرُن تہٕ بیٚیہِ یِم زَن ڈے ٹُو ڈے لایفہِ منٛز أسۍ اِستعمال کَران چھِ فنٛگشَنٕز، تِم ہٮ۪کو تھوڑا ؤنِتھ۔ اَمہِ خٲطرٕ کَرو أسۍ کٲم، أسۍ نِمو اَکھ نوٚو شیٖٹ اَکھ۔ ییٚتہِ تھاوو یاد أسۍ، ییٚمہِ ساتہٕ تہِ کُنہِ ساتہٕ فارمولا یا فنٛگشَن دِنۍ چھِ آسان، فارمولا چھِ نارملی، فارمولا تہٕ فنٛگشَن منٛز چھِنہٕ تیٖژ فرق کینٛہہ۔ وۄنۍ گوٚو یہِ ہن تھاوو یاد، یُس زَن فارمولا چھِ آسان، تَتھ منٛز چھِ تھاوان أسۍ آپرینڈٕس اینڈ آپریٹٲرٕس۔ آپرینڈ گوٚو سُہ ویریبل یا سُہ نمبر یَتھ پٮ۪ٹھ، سوری، آپرینڈ گوٚو سُہ نمبر یا سُہ ویریبل یَتھ پٮ۪ٹھ کٲم آسہِ گژھان، فنٛگشَن آسہِ گژھان، آپریشن آسہِ گژھان، اینڈ سۄ سِمبل ییٚمہِ ذٔریعہٕ مےٚ آپریشن پتہ لگہِ، سُہ گوٚو آپریٹر۔ مثال، بہٕ اگر وٕنۍ چھُس ییٚتَس لیکھان، 2 + 2 + 3، گوٚو یُس یہِ 2 تہٕ 3 چھِ، گژھِ اَتہِ آپریشن، that is addition. مگر گژھِ کَتھ کَتھ؟ 2س تہٕ 3س، these are operands. اور مےٚ کِتھ پٲٹھۍ توٚر فِکرِ ایڈِشنٕے گژھِ؟ اَمہِ پٕلسہٕ کہِ نِشٲنی سۭتۍ۔ گوٚو یۄس یہِ سِمبل چھِ، یہِ بَنے آپریٹر۔ یُس یہِ 2 تہٕ 3 چھِ نمبرز، یِمن پٮ۪ٹھ آپریشن گژھِ، یِم بَنے آپرینڈٕس۔ ہاں، اگر مےٚ operands, variables, A B C Ds et cetera کٔرۍ استعمال along with the operators، ٹھیٖک، operands along with the operator استعمال کٔرۍ، تَتہِ ہٮ۪کہِ مےٚ فارمولا ایچیٖو گٔژھِتھ۔ لیکِن اَسہِ چھِ ایٚکسَلَس منٛز آسان یا پروگرامِنٛگ، کمپیوٗٹر پروگرامِنٛگ منٛز آسان کی وٲڈٕس۔ اگر مےٚ کی وٲڈٕس استعمال، کی وٲڈٕس گٔے تِم وٲڈٕس یِم زَن آلریڈی ڈِفاین آسن کٔرِتھ کمپیوٗٹر سسٹمَس منٛز یا پنٛنِس سسٹمَس منٛز۔ اگر مےٚ کی وٲڈٕس استعمال کٔرۍ along with the arguments، arguments گٔے تِم ویریبلٕز یا تِم کانسٹنٹس یِمن پٮ۪ٹھ کٲم گژھان آسہِ، تَتھ چھِ وَنان تیٚلہِ فنٛگشن۔ گوٚو یِتھ پٲٹھۍ تھاوو یاد، فارمولاہَس منٛز چھِ گژھان آپرینڈٕس، آپریٹرس استعمال، فنٛگشنن منٛز چھِ گژھان کی وٲڈٕس اینڈ آرگیومٮ۪نٹس استعمال۔ گوٚو اگر بہٕ وٕنکیٚن یِہوٚے لیکھٕ، سم آف 2 اینڈ 3 لیکھٕ، مےٚ چھُ لیکھُن ضروٗری SUM سم، پَتہٕ چھِ آسان ضروٗری، فنٛگشن چھِ ضروٗری آسان نۄم زٕ أنٛدۍ أنٛدۍ۔ گوٚو فنٛگشن چھِ آسان ضروٗری یِم زٕ أنٛدۍ أنٛدۍ۔ یُس یہِ سم چھِ آسان، یَتھ چھِ وَنان کی وٲڈ۔ یِم پیرنتھسِزن منٛز باگ کینٛہہ تہِ لیکھو، تِم گٔے آرگیومٮ۪نٹس۔ کُنہِ فنٛگشن چھِ آسان آرگیومٮ۪نٹ، کُنہِ چھِنہٕ آسان آرگیومٮ۪نٹ کینٛہہ۔ مثال، بہٕ لیکھٕ ییٚتَس 2، آرگیومٮ۪نٹ چھِ ہمیشہِ گژھان سپریٹ کاما سۭتۍ، 2 کاما 3۔ گوٚو پٕلس چھُنہٕ اَتہِ لیکھُن وۄنۍ کینٛہہ۔ گوٚو أمِس تَرِ پانَے فِکرِ، I have to sum, I have to add 2 and 3۔ یِتھَے پٲٹھۍ ہٮ۪کو کاما کٔرۍ کٔرۍ واریاہ ویریبلٕز یا کانسٹنٹس تہِ دِتھ۔ گوٚو گۄڈٕنیُک یُس چیٖز چھُ یَتھ، یہِ چھِ فارمولا، یۄس یہِ اَکھ چھِ، this is the function۔ وۄنۍ تھاوو یاد، یُس یہِ سم چھُ، یہِ کیٛازِ چھُ کی وٲڈ؟ یہِ چھُ چوٗنٛکہِ ایڈ کرنہٕ خٲطرٕ چھُ مےٚ لفظ آسان ایڈ تہِ، ایڈِشن تہِ، سم تہِ، سمیشن تہِ، پٕلس تہِ۔ لیکِن چوٗنٛکہِ یُس زَن کمپیوٗٹر سسٹم چھُ یا ییٚمۍ یہِ ایٚکسل بنوومُت آسہِ، تٔمۍ چھُ آلریڈی تھوٚومُت وۄنۍ تَتہِ لیکھتٕے سم، لہذا چھِ أسۍ مجبوٗر سمٕے وٲڈ استعمال کرنہٕ خٲطرٕ۔ سُہ تہِ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ أمۍ استعمال کوٚرمُت چھُ۔ چاہے وۄنۍ کیپٹل کرو، سمال کرو، ییٚتہِ چھِ توتہِ یہِ آسان کیس انسینسِٹِو، ورنہ چھِ آسان کی وٲڈٕس کیس سینسِٹِو۔ گوٚو، سم چھُ ضروٗری، SUME چھُ استعمال کرُن۔ أسۍ ہٮ۪کو نہٕ ADD add استعمال کٔرِتھ یا SUMMATION summation استعمال کٔرِتھ کِہیٖنۍ نہٕ۔ گوٚو، سم چھُ ضروٗری استعمال کرُن، تِکیٛازِ یہِ چھُ already defined in this system، لہذا بنے میانہِ خٲطرٕ یہِ کی وٲڈ۔ وۄنۍ گوٚو، چاہے فارمولا یا فنکشن، یِم اگر أسۍ ورک آوُٹ آسن کرناوٕنۍ، یِم کرن نہٕ توٚتام کٲم کِہیٖنۍ، یوٚتام نہٕ اَتھ برونٛٹھ کَنہِ is equal to لیکھو۔ اَصٕل چیٖز کیٛاہ چھُ؟ یہِ مےٚ لیوٗکھ اَسہِ اَصلی وٕنکیٚن 2 پلس 3، یہِ روٗد ایز سچ، یِتھ پٲٹھۍ زَن تہِ لیکھٕ ہا بہٕ ایپل۔ ٹھیٖک؟ یا سم لیوٗکھ مےٚ، زَن تہِ لیوٗکھ مےٚ ABC along with some symbol۔ ٹھیٖک؟ گوٚو یہِ بہٕ لیکھان چھُس، تہِ چھُ ایز سچ یِوان اوٚتنَس۔ ٹھیٖک؟ مگر ہاں، اگر بہٕ دَپان چھُس نہ، 2 پلس 3 کیٛاہ گوٚو، that is 5، سُہ گژھِ اَتنَس پیوٚن، تیٚلہِ چھُ مےٚ یِتھ پٲٹھۍ لیکھُن۔ ہمیشہِ چھُ فارمولا یا فنکشن سٹارٹ گژھان is equal to سۭتۍ۔ گوٚو is equal to 2، then plus, sorry, plus 3۔ وٕچھو ایکچُولی کیٛاہ چھُ گژھان۔ اَمِچ یَتھ سیلہِ منٛز بہٕ لیکھان چھُس، اَتھ چھُ ایکچُولی ریفرنس D5۔ اَصلی چھُس بہٕ وَنان D5 is equal to 2 plus 3۔ گوٚو بہٕ چھُس وَنان D5س منٛز ترٛاو 2 پلس 3۔ یُتھُے بہٕ ہِٹ کَرٕ اٮ۪نٹَر یا پٮ۪ٹھ کَنۍ ٹِک مارٕ، یہِ بَنہِ 5 پانَے۔ گوٚو اگر بہٕ اَتھ پٮ۪ٹھ بیٚیہِ کَرٕ کِلِک، فارمولا بارَس منٛز وٕچھِو تُہۍ، یہِ چھُ برابر is equal to 2 plus 3، لیکِن وِزِبٕل کیٛاہ چھِ گژھان، that is 5۔ یِتھَے پٲٹھۍ اگر بہٕ لیکھٕ is equal to sum, SUM، sum 2 comma 3، اَتھ پَرو یہِ پٲٹھۍ، سم آف 2 اینڈ 3۔ ٹھیٖک، ہِٹ کَرو اٮ۪نٹَر، یہِ بَنہِ کیٛاہ؟ یہِ تہِ بَنہِ 5۔ ہاں، وۄنۍ ہیٚکو اَتہِ ویریبلز استعمال کٔرِتھ، چوٗنٛکہِ ییٚتہِ چھِنہٕ ایکس تَرِ نہٕ أمِس فِکرِ کینٛہہ۔ ویریبل چھِ آسان ژَکہِ کیٛاہ؟ میموری لوکیشنہِ ہُنٛد ناو اَکھ۔ That means گوٚو، اگر ییٚتہِ چھِ سیلہِ ہُنٛد ناو، گوٚو اگر بہٕ پَگاہ ییٚتھَس کانٛہہ ویلیوٗ ترٛاوو، اگر مےٚ سُہ ویلیوٗ ایز سچ استعمال کوٚر، سُہ چھُ کانسٹنٹ۔ لیکِن اگر مےٚ A1 استعمال کوٚر، چوٗنٛکہِ A1 چھِ جاے اَکھ، اَتھ ہٮ۪کن پَگاہ مینی مور ویلیوٗز ٲسِتھ، یہِ بَنیو ژَکہِ ویریبل۔ وۄنۍ کَرو تھوڑا پرٛٮ۪کٹِس کینٛژَن basic, what is known as basic فنکشنن۔ فارمولا ہٮ۪کو پانَے بَنٲیِتھ کُنہِ تہِ پٲٹھۍ، چاہے سِمپٕل بَناوو، ٹف بَناوو۔ ہاں، فارمولا بۄکسہٕ پٮ۪ٹھ کَرو پٮ۪ٹھ کَنۍ کِلِک۔ مِثال، مےٚ چھِ ییٚتنَس نمبر 1، سِمِلَرلی چھِ نمبر 2، ییٚتَس تھاوو یِہُنٛد سم، یُس تھاوو یِہُنٛد ملٹِپلِکیشن یِمنٕے دۄن نمبرن ہُنٛد۔ یُس کَڑو what is known as percentage ہٮ۪کو کٔڑِتھ یا بدل کینٛہہ۔ وۄنۍ وَنہٕ بہٕ basic sum, multiplication, division۔ Division چھُنہٕ چوٗنٛکہِ گژھان کینٛہہ۔ بیٚیہِ کیٛاہ چھِ آسان؟ سبٹرٛیکشن۔ سبٹرٛیکشن چھِ آسان۔ بیٚیہِ چھِ ڈِوِجنس منٛز چھِ اصلی ٹوٗ تھِنٛگٕس نیران، یا تہِ نیرِ کوفِشنٹ، نتہٕ نیرِ ریماینڈر۔ ٹھیٖک، بیٚیہِ تھاوو بیٛاکھ طریٖقہٕ ڈِوِجن تہِ۔ یہِ وَنو کیٛاہ مطلب چھُ یہِ۔ ییٚمہِ ساتہٕ کی بورڈ نوٚن آسہِ آسان، تَمہِ ساتہٕ چھُنہٕ ضروٗری، what is known as, تَمہِ ساتہٕ جسٹ کِلِک کَرٕنۍ سیٚلہِ پٮ۪ٹھ، لاگُن سیوٚدُے لیکھُن۔ ضروٗری چھُنہٕ یہِ ٹیبل بَناوُن کینٛہہ یا فارمولا بۄکسَس منٛز کِلِک کَرٕنۍ کینٛہہ، سیوٚدُے لاگُن لیکھُن۔ ہاں، اگر کُنہِ تَتھ سیٚلہِ پٮ۪ٹھ کوٚر کِلِک، یَتھ سیٚلہِ پٮ۪ٹھ آلریڈی لیکھِتھ چھُ، پَتہٕ لاگہٕ بہٕ یورٕ لیکھُن، یہِ گژھِ اوٚوَر رایٹ۔ ٹھیٖک، سۄ چھِ یہِ ٹیبل ضروٗری بَناوٕنۍ۔ ہاں، یہِ ٹیبل مطلب ڈبل کِلِک کَرٕنۍ، یا اَتھ منٛز گوٚو، پَتہٕ کَر پٮ۪ٹھ کَنۍ کِلِک، تاکہِ کٔرسَر یی آرام سان، ہٮ۪کو بہٕ کُنہِ تہِ جایہِ اَکھ رَژھا ایڈِٹ کٔرِتھ۔ ہاں، چلو وۄنۍ یِمو ییٚتنَس۔ مےٚ چھُ 1، 2، 3۔ ضروٗری چھُنہٕ گۄڈٕ آسہِ نمبر لیکھِتھ، أسۍ ہٮ۪کو گۄڈَے فارمولا لیکھِتھ، پَرواے چھُنہٕ کینٛہہ۔ کی بورڈ سُچ کرنہٕ خٲطرٕ ہٮ۪کو یَتھ پٮ۪ٹھ کِلِک کٔرِتھ، اَتہِ ہیٚکہِ نیوٗمیرِک یوت دِتھ، اگر نیوٗمیرِک یوت چھُ لیکھُن۔ 1، 2، 3، 4، 5 اینڈ 6۔ چلو، یِمن کرو سم أسۍ، کی بورڈ کرو سُچ۔ چوٗنٛکہِ یِمنٕے ہُنٛد سم چھُ لیکھُن، لہذا لیکھٕ بہٕ is equal to, لہذا لیکھو is equal to, سم خٲطرٕ چھُ کی وٲڈ SUM، سم۔ ٹھیٖک، سم آف، بہٕ ہٮ۪کہٕ لیکھِتھ 1 کاما 4، لیکِن تَتھ گژھِ ہمیشہِ 5۔ گوٚو چاہے بہٕ یورٕ پَتہٕ چینج تہِ کَرناوٕ نمبرس، A2س منٛز، B2س منٛز، یِم گژھن نہٕ چینج سمیشن تیٚلہِ یِمن ہُنٛد کِہیٖنۍ نہٕ۔ لہذا لیکھو ضروٗری کیٛاہ؟ It is A1، sorry, A2، اور نَتہٕ آسو کران تَتھ پٮ۪ٹھ کِلِک۔ ٹھیٖک، پَتہٕ کَرو کاما۔ ٹھیٖک، پَتہٕ پَتہٕ ہسا کَرو یَتھ پٮ۪ٹھ، یۄس بیٛاکھ اَتھ سیل چھِ ایڈ کَرٕنۍ، تَتھ سیلہِ پٮ۪ٹھ کَرو کِلِک۔ یا لیکھو B2، ٹھیٖک؟ اَمہِ پَتہٕ کَرو یہِ کٕلوز۔ گوٚو A2 B2 چھُس بہٕ یَژھان سَم کَرُن، ہِٹ اٮ۪نٹَر، یہِ بَنیو 5۔ ٹھیٖک؟ لہذا وۄنۍ چھِ کَرٕنۍ کٲم، وۄنۍ ہٮ۪کون یِہوٚے فارمولا چھُ بۄنہٕ کِنۍ تہِ لیکھُن، مگر وۄنۍ لیکھو نہٕ بار بار کینٛہہ۔ اَتھ پٮ۪ٹھ کَرو تھوڑا، یہِ بَناوو ییٚمہِ آیہِ پَہَم، فِل کَرو، سۄے والو بۄن تام، یہِ کَرِ اَمِچ الگورِدم بۄن تام پیسٹ۔ گۄڈٕنِکۍ کینٛہہ ویٖڈیوز آسو وٕچھان، تَتھ منٛز چھِ یِم آلریڈی ڈِفاین کٔرِتھ، یِم فِل وِل کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن، اَمیُک مطلب کیٛاہ۔ گوٚو 1 and 4 is 5, 2 and 5 is 7, 3 and 6 is 9۔ یِتھَے پٲٹھۍ ہٮ۪کو مَلٹِپلِکیشَن کٔرِتھ۔ مَلٹِپلِکیشَن خٲطرٕ چھُنہٕ مَل کینٛہہ، تَمہِ خٲطرٕ چھُ پرٛوڈَکٹ۔ PRODUCT، product. Product of what? This comma this. ٹھیٖک؟ یِتھ پٲٹھۍ ہیٚکِو تُہۍ آرام سان کیٛاہ کٔرِتھ؟ یہِ بَنے یِمَن ہُنٛد پرٛوڈَکٹ۔ یَتھ چھِ IM سَب، ہاں، سَبٹرٛیکشَن۔ گوٚو is equal to IMSUB سَب۔ یہِ چھِ اِمیجنری سَبٹرٛیکشَن، ہاں۔ گوٚو یَتھ منٛز کَرو أسۍ کٲم، أسۍ لیکھو وۄنۍ سیوٚدُے A2 B2۔ اَتہِ گژھِ A2 minus B2۔ اگر B2 سۭتۍ چھُ کَرُن A2، تیٚلہِ لیکھو B2 کاما A2، ہاں۔ Hit enter. ٹھیٖک، درٛاے -3 -3 -3، تِکیٛازِ 1 minus 4, that is -3, 2 minus 5, that is -3, 3 minus 6۔ اگر أسۍ چینج کرو، بناوو أسۍ وۄنۍ 6۔ ٹھیٖک، ہُہ بَنہِ 0۔ 6 6 گٔے 12، 6 6 is all 36 and 6 minus 6 is 0۔ Coefficient, ٹھیٖک، اَمہِ خٲطرٕ چھُ کوفِشَنٹٕے، ڈِو چھَنہٕ کٕہٕنۍ نہٕ۔ QUOTI، ٹھیٖک، کوفِشَنٹ۔ کوفِشَنٹَس منٛز مےٚ کٔر أتھۍ پٮ۪ٹھ کِلِک، لہذا مےٚ میلے ہِنٹ تہِ، ہاں۔ کوفِشَنٹ A2 comma B2، hit enter, that is 0۔ ٹھیٖک، and last one is, sorry، اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ تہِ وَنُن، سُہ چھُنہٕ ایٚکچُؤلی فنٛکشن کینٛہہ۔ لیکھو is equal to ماڈ، ہاں، ریمینڈر کَڑنہٕ خٲطرٕ چھِ لیکھان ماڈ أسۍ۔ It's not nod, it is mod، ہاں۔ کَتھ؟ A2 B2۔ گوٚو اَمہِ سۭتۍ درٛاو کیٛاہ؟ ریمینڈر اَسہِ۔ ٹھیٖک۔ ہاں، وۄنۍ اگر دَپو نہ، ایٚکچُؤلی چھُ 1س ییٚلہِ بہٕ 4 سۭتۍ کَرٕ ڈِوایڈ، تَتہِ چھُ رِیَلی نیران 0 کوفِشَنٹ، بٹ 1 نیران ریمینڈر۔ ٹھیٖک، 4 zeros are 0, 1 are remainder۔ لیکن اگر بہٕ دَپہٕ نہ، اَتہِ گژھِ گژھُن ایٚکچُؤلی فُل، یعنی ریمینڈر گژھِ 0 ضروٗری نیرُن تہٕ ہُہ نیرِ تَتھ پوینٹَن منٛز تہِ، تیٚلہِ چھَنہٕ فنٛکشن کٕہٕنۍ، تیٚلہِ چھُ سیوٚد کَرُن فارمولا استعمال، is equal to, that's A2 over کیٛاہ؟ B2۔ ہِٹ کَرو اٮ۪نٹَر، تَتہِ نیرِ پوینٹَن منٛز جواب آرام سان۔ ہاں، بیٛاکھ اَکھ چیٖز تھاوو یاد، کینٛہہ فنٛکشن تِژھ تہِ آسان، تَتھ ہٮ۪کو بوٚڑ بار رینج تہِ دِتھ۔ مِثال، مےٚ چھُ وٕنۍ کَرُن سَم یِکہِ یِمَن ترٛٮ۪نؤنِیَن، ٹھیٖک؟ لہذا ہٮ۪کو لیکھِتھ، مِثال، ییٚتَس کَرٕ بہٕ یِمَن ہُنٛد سَم، بہٕ لیکھٕ is equal to, فنٛکشَنَس چھُ یِہوٚے فٲیدٕ، اَتھ ہٮ۪کو بوٚڑ بار رینج تہِ دِتھ۔ فارمولا منٛز چھِ اَکہِ اَکہِ لیکھُن A2 plus B2 plus 3C3 plus یہِ، ہاں۔ ییٚتہِ ہٮ۪کو سیوٚد لیکھِتھ کیٛاہ؟ A2 پٮ۪ٹھ، 2 چھِ لیکھان یِتھ پٲٹھۍ ییٚمہِ آیہِ، A2 to, sorry, it is A4۔ ٹھیٖک، A2 to A4۔ یا اگر نہٕ یِتھ پٲٹھۍ تہِ A2 to A4 لیکھِو کِہیٖنۍ نہٕ، سمیشن آف، یَتھ پٮ۪ٹھ کٔرِو کِلِک، سُے وٲلِو بۄن تام۔ ییٖژاہن تُہۍ سِلیکٹ کٔرِو، تیٖژاہن کَرِ A2 to B2۔ یِتھَے پٲٹھۍ اگر فُل رینج یِمَن سارنٕے چھِ سَم کَرُن، تیٚلہِ ڈالو سٲرسٕے پٮ۪ٹھٕ۔ گوٚو تیٚلہِ یی A2 to B4، ہُمیُک پیٚٹھِم کارنر، ییٚمہِ سایڈُک بٔنِم کارنر، یِمَن سارنٕے ہیٚکہِ سَم گٔژھِتھ۔ ہاں، ییٚتہِ کَرو اٮ۪نٹَر، ییٚتہِ نیرِ 24۔ That means گوٚو یِم ساروی کھۄتہٕ سَم درٛاو 24۔ اگر أسۍ سِلیکٹ تہِ أسۍ کَرو، کویِک ایکسَس منٛز چھِ پٮ۪ٹھ کَنۍ یِوان یہِ کہِ sum is equal to 24، average 4، ہاں، ٹاپَس پٮ۪ٹھ۔ ہاں، یِتھَے پٲٹھۍ ہٮ۪کو پَگاہ پٔرسَنٹیج ایٹسِٹرا کٔڑِتھ۔ ہاں، کوٗشِش کٔرِو سۄ ہن پانَے کَرنٕچ۔ یُس یہِ آٹو سَم چھِ، یہِ چھِ وۄنۍ فٲیدٕ دِوان یہِ ہن کہِ اگر مےٚ ییٚتٮ۪تھ سَم چھِ کَرُن، مےٚ چھُ لیکھُن is equal to sum of پَتہٕ پیٚٹھِم ہُہ رینج A2 to B3، ہاں۔ لیکِن ییٚتٮ۪تھ چھِ جسٹ آسان کَرُن کیٛاہ، سَمَس پٮ۪ٹھ کِلِک، أمِس چھِ پانَے تَران فِکرِ کہِ پٮ۪ٹھ کَنۍ چھِ کٕم تام نمبر، تِمَن چھِ سَم کَرُن۔ یہِ چھِ پانَے نِوان، أسۍ ہٮ۪کو سیوٚدُے پَتہٕ کیٛاہ کٔرِتھ، اوکے۔ ٹھیٖک۔ گوٚو اگر ییٚتہِ سَم چھِ کَرُن یِمَن سارنٕے، یِتھَے پٲٹھۍ ہٮ۪کو آٹو سَمَس پٮ۪ٹھ کِلِک کٔرِتھ، ٹھیٖک، سَمَس پٮ۪ٹھ کِلِک کٔرِتھ، یہِ اَنہِ پانَے آٹومیٹِکلی اوکے۔ ٹھیٖک۔ یِتھَے پٲٹھۍ یہِ چھُنہٕ ضروٗری آٹو سَمٕے یوت آسہِ آسان۔ آٹو سَمَس پٮ۪ٹھ کَرو کِلِک، لیکِن اَتہِ ہیٚکہِ یِتھ آٹو ایوریج تہِ۔ یِتھَے پٲٹھۍ آٹو کاوُنٛٹ تہِ، بہٕ ہٮ۪کہٕ کاوُنٛٹ تہِ نمبرَس کٔرِتھ، بہٕ ہٮ۪کہٕ میکس تہِ کٔرِتھ، بہٕ ہٮ۪کہٕ مِن تہِ کٔرِتھ، ہاں۔ بٹ آٹومیٹِکلی یِن تِمَن ہِنٛدۍ کَم کی وٲڈٕس، ہاں۔ مِثال، ایوریج چھَنہٕ مےٚ ووٚنمُتُے وُنہِ، اَتھ کیٛاہ چھُ کی وٲڈ، تَتھ چھُ ایوریجی کی وٲڈ۔ لیکِن اگر ایوریج پٮ۪ٹھ تُہۍ کِلِک کٔرِو، اَتہِ یی آٹومیٹِکلی ایوریج کھٹ کھٹ کھٹ، یہِ گژھِ پانَے پَتہٕ۔ ٹھیٖک۔ آ، یِتھ پٲٹھۍ مۄکلیو اَسہِ کیٛاہ؟ فارمولا۔ چوٗنٛکہِ یِم زَن یِم باقٕے فنٛگشن، یِم چھِ آرام سان ڈِفاین کٔرِتھ یوٗٹیوٗب چہِ لِنک منٛز، ہاں۔ اَمہِ پَتہٕ روٗد اَسہِ ڈیٹا۔ چوٗنٛکہِ ڈیٹا چھُ واریاہ بوٚڑ ایکچُؤلی اَکھ ٹیب اَکھ، لیکِن یہِ چھُ PC منٛز اَصٕل۔ ییٚتہِ چھُ واریاہ لۄکُٹ یہِ شو اینڈ ہایڈ۔ گوٚو پَگاہ اگر اَسہِ گرُپِنٛگ آسہِ کٔرِتھ آسان، أسۍ چھِ کُنہِ ساتہٕ ہٮ۪کان گرُپ تہِ کٔرِتھ، نۄمَن سارنٕے رووَن تھاو سا گرُپ کٔرِتھ، یِم ہسا چھِ مےٚ اَکے کیٹَگری ہِنٛدۍ، ٹھیٖک۔ گوٚو بہٕ ہٮ۪کہٕ یِمَن پَگاہ گرُپ کٔرِتھ، پَتہٕ ہٮ۪کو تِم کولیپٕس کَرنٲیِتھ یا ایکسپینڈ کَرنٲیِتھ یوٗزِنٛگ شو اینڈ ہایڈ، چوٗنٛکہِ یِم چھِ وٕنکیٚن لاک کٔرِتھ، لہذا ہٮ۪کو نہٕ استعمال کٔرِتھ کِہیٖنۍ۔ اَمہِ پَتہٕ روٗد اَسہِ کُس؟ رِوِو۔ رِوِوَس منٛز چھِ smart look up. Smart look ups منٛز چھِ تُہۍ ہیٚکِو آرام سان، اگر تُہۍ کینٛہہ ژھانٛڈان تہِ چھِو، تَتھ مُتعلِق ژھٲنٛڈِتھ۔ What is that known as? Smart look up کوٚر۔ یہِ ہیٚکہِ آٹومیٹِک یۄس تہِ سِلیکشَن چھِ، تَتھ مُتعلِق کینٛہہ تۄہہِ ؤنِتھ۔ 1.6 پٮ۪ٹھ اوس مےٚ کِلِک کٔرِتھ، اَتھ مُتعلِق what is this؟ یا بدلٕے کینٛہہ آرام سان سورُے ڈِفاین وِفاین تہِ کٔرِتھ۔ کانٛہہ فنٛگشَن اگر استعمال چھِ کٔرمٕژ، تَتھ مُتعلِق ؤنِتھ۔ سَم چہِ فنٛگشَن پٮ۪ٹھ چھِ کِلِک کٔرِتھ، سمارٹ لُک اپ۔ ٹھیٖک۔ یا بدل کینٛہہ وٲڈ چھِ اَتٮ۪تھ لیکھِتھ، تَتھ پٮ۪ٹھ کَرو لُک اپ، یا اَنہِ نٮ۪ٹ پٮ۪ٹھ تَمیُک تَتھ مُتعلِق کینٛہہ نہ کینٛہہ کٔڑِتھ، ہاں۔ یِتھَے پٲٹھۍ کمنٹ ہٮ۪کو کٔرِتھ، یِتھَے پٲٹھۍ شو ہٮ۪کو کمنٹس کَرنٲیِتھ، ٹھیٖک۔ مِثال، أسۍ گژھو ٲدۍ یَتھ پٮ۪ٹھ کمنٹس کَریو، أسۍ گژھو شیٖٹ 4۔ شیٖٹ 4 پٮ۪ٹھ چھُ یہِ پُلَمَس پٮ۪ٹھ کَنۍ کمنٹ کٔرِتھ۔ لہذا اگر أسۍ وٕنکیٚس سیوٚدُے گژھو کَتھ أکِس منٛز، رِوِو ٹیبَس منٛز، أسۍ کَرو شو کمنٹس، آرام سان یِن سٲری کمنٹس اَسہِ اَتھِ، کُس کُس کمنٹ کَتہِ کَتہِ استعمال کوٚرمُت چھُ۔ بیٚیہِ گژھو أتھۍ، سوری، رِوِو ٹیبَس منٛز۔ آ، کنوٲٹ آل نوٹس، یہِ چھِ what زَن حظ لاک کٔرِتھ، ہاں۔ چلو، أسۍ پَکو وِوَس منٛز، ہاں۔ وِو گوٚو جسٹ، ژےٚ کیٛاہ چھِ ہایڈ کَرناوُن، ژےٚ کیٛاہ چھِ شو کَرناوُن۔ فارمولا بار چھا تھاوُن کِنہٕ نہ؟ ٹھیٖک۔ گایِڈ لاینٕز چھا تھاونہِ کِنہٕ نہ؟ ٲدۍ وَنہِ، گۄڈٕنٮ۪تھ تہِ وَنے اَسہِ گۄڈٕنِکہِ ویٖڈیو منٛز، نۄم یِم لاینٕز چھِ آسان یَپٲرۍ، یِم چھِ آسان ژےٚ گایِڈ لاینٕز۔ ٹھیٖک، ہیڈٲرٕس چھا تھاوٕنۍ کِنہٕ نہ؟ ٹھیٖک، گوٚو یہِ وَنیو اَسہِ اَمہِ برونٛٹھ کہِ یِم زَن یِم ABCDs یا 1 2 3 چھِ آسان، یِم چھِنہٕ پرٛنٛٹ گژھان کینٛہہ، یِم چھِ جسٹ آسان ہیڈِنٛگٕس۔ یِم چھا تھاوٕنی کِنہٕ نہ؟ شو چھا کَرٕنۍ کِنہٕ نہ؟ یِتھَے پٲٹھۍ شیٖٹ تھاوو فرٛام لیفٹ ٹُو رایٹ۔ یِتھ پٲٹھۍ وٕنکیٚن چھُ لیفٹ سایڈ مےٚ 1 2 3 یِوان، پَتہٕ چھِ یِوان ہُمہِ سایڈٕ ABCD۔ بہٕ ہٮ۪کہٕ اُردو پٲٹھۍ اگر لیکھُن آسہِ، تیٚلہِ گوٚو تھاوُن ییٚمہِ سایڈٕ، what زَن known as 1 2 3، دٔچھِنۍ سایڈٕ پٮ۪ٹھ کِنۍ یِن ABCDs۔ ٹھیٖک، ٹاپ رایٹ کارنر بَنہِ تیٚلہِ وٕنکیٚن، 0 0 کارڈِنیٹ بَنہِ تیٚلہِ وٕنکیٚن ٹاپ رایٹ کارنر، ہاں۔ یِتھَے پٲٹھۍ گژھو رِوِو ٹیبَس، سوری، وِو ٹیبَس منٛز بیٚیہِ۔ بہٕ ہٮ۪کہٕ ؤنِتھ زوٗم اِن کَر، زوٗم اِن گوٚو اَندَر اَژُن، یعنی بوٚڑ کَرُن، زوٗم آوُٹ گوٚو لۄکُٹ لۄکُٹ کَرُن، ٹھیٖک۔ زوٗم اِن یا کَرو زوٗم آوُٹ، یا ہٮ۪کو ہُمہِ سۭتۍ تہِ پِنچ سۭتۍ تہِ کٔرِتھ، ٹھیٖک۔ یِتھَے پٲٹھۍ چھِ فریٖز پینٕز۔ فریٖز پینٕز چھِ واریاہ اَصٕل اَکھ آپشَن اَکھ۔ اَتھ مُتعلِق وَنو یِتھ پٲٹھۍ، سوری، بہٕ تھاوٕ تھوٚد تُلِتھ یہِ۔ ہاں، مِثال، أسۍ نِمو اکھ نِمو ڈیٹا۔ چلو، ییٚتھی نِمو ایگزامپل۔ اگر بہٕ دَپان چھُس وٕنۍ یَتھ چھِ واریاہ بۄن تام نمبٲرٕس دِتھ، ٹھیٖک؟ بہٕ ییٚمہِ ساتہٕ یہِ ہیوٚر ہیوٚر چھُس کھالان، ایٚکچُؤلی چھُنہٕ مےٚ فِکرِ تَران، یُس یہِ 9 چھُ، what was it actually؟ یُس 24 چھُ، یہِ چھا ملٹِپلِکیشن چھا، یہِ چھا ایڈِشن چھا، یہِ کیٛاہ چھُ، ٹھیٖک چھا؟ لہذا چھِ تَمہِ خٲطرٕ چھُس بہٕ یَژھان، یُس زَن یہِ پیٚٹھِم رو چھُ، یِتھَے پٲٹھۍ ہٮ۪کو پَگاہ ؤنِتھ کھوورِ سایڈُک کانٛہہ کالم۔ بہٕ چھُس دَپان، یہِ ہسا گژھِ أکسٕے جایہِ روزُن۔ تیٚلہِ کیٛاہ کَرو کٲم؟ اگر بہٕ دَپان چھُس پیٚٹھِم یہِ کالم گژھِ روزُن، پیٚٹھِم یہِ رو گژھِ أکسٕے جایہِ روزٕنۍ، ٹھیٖک، تیٚلہِ کَرٕ بہٕ بٔنِم رو سِلیکٹ۔ بٔنِم رو ییٚلہِ سِلیکٹ گژھِ، سُہ کِتھ پٲٹھۍ کَرو سِلیکٹ؟ ٹوس پٮ۪ٹھ کَرو کِلِک۔ ٹھیٖک، بٔنِم رو گژھِ سٲرٕے سِلیکٹ۔ پَتہٕ گژھو یَپٲرۍ، وِوَس منٛز گژھو، بۄنہٕ کَنہِ کَرو فریٖز پینٕز، ٹھیٖک۔ اگر سیوٚدُے کوٚر فریٖز پینَس پٮ۪ٹھ کِلِک، ٹھیٖک چھا حظ؟ لہذا گژھِ یہِ پیٚٹھِم اَکھ گوٚو فریٖز۔ اَتھ وٕچھِو تُہۍ، اَسہِ چھِ سارِ لاین تہِ، ہاں۔ لہذا اگر بہٕ بۄن بۄن تہِ والہٕ وۄنۍ خبر کوٗتاہ، پیٚٹھِم یہِ رو گژھِ نہٕ چینج کینٛہہ۔ گوٚو آرام سان ہٮ۪کہٕ بہٕ وٕچھِتھ، یَس، یہِ 1 چھُ اوسمُت نمبر 1، نمبر 2، ٹھیٖک۔ اگر بہٕ بۄن تہِ والہٕ، تَتہِ تہِ تَرِ فِکرِ، یہِ چھُ 6، یہِ چھُ نمبر 1، دوٚیِم چھُ 6، یہِ چھُ نمبر 2، پَتہٕ چھُ سَم درٛامُت یوٗتاہ، آرام سان ہٮ۪کہٕ بہٕ یوکُن تہِ چینج کٔرِتھ۔ گوٚو واریاہ بوٚڑ ڈیٹا تہِ اگر پَگاہ آسہِ، ٹھیٖک۔ ہاں، اَنفریٖز کرنہٕ خٲطرٕ چھُنہٕ ضروٗری اوٚتنَس گژھُن کینٛہہ، سیوٚدُے گژھو کُنہِ تہِ جایہِ آسو أسۍ، أسۍ گژھو سیوٚدُے رِوِو ٹیبَس منٛز، فریٖزَس پٮ۪ٹھ کَرو بیٚیہِ، أسۍ کَرو بیٚیہِ کَتھ پٮ۪ٹھ؟ أتھۍ ٹاپ رووَس پٮ۪ٹھ بیٚیہِ واپَس۔ لہذا چھُ وۄنۍ بیٚیہِ زٕ آپشن اَتہِ، that is top row and first column. Top row تہٕ فٔسٹ کالم چھِ، یِم چھِ شارٹ کَٹس بِذٲتی۔ ٹاپ رو خٲطرٕ چھُنہٕ مےٚ سِلیکشن پٮ۪وان کَرٕنۍ کینٛہہ، سیوٚدُے ٹاپ رو، أمِس تَرِ پانَے فِکرِ ٹاپ رو کۄس اَکھ چھِ۔ فٔسٹ کالم، أمِس تَرِ پانَے فِکرِ فٔسٹ کالم کُس اَکھ چھِ۔ ٹھیٖک۔ ہاں، گوٚو فریٖز پینٕز لَگہِ مگر ضوٚرَتھ کَر؟ ییٚمہِ ساتہٕ اَمہِ علاوٕ تہِ یَژھو بدل کانٛہہ فریٖز کَرُن۔ مِثال، بہٕ چھُس دَپان وٕنۍ مےٚ ہسا گژھِ گژھٕنۍ فٔسٹ رو تہِ، بٹ فٔسٹ کالم تہِ۔ تَمہِ خٲطرٕ روزو اَمہِ کِس کارنَرَس منٛز، کَژھَس منٛز، ییٚتنَس روزو أسۍ۔ گوٚو یہِ اَکھ سیل تھاوو سِلیکٹ، اَمہِ ہیوٚر چھِ اَکھ رو بَچان، بیٚیہِ چھِ کھووُر سایڈٕ چھِ کالم اَکھ بَچان۔ ٹھیٖک، پَتہٕ گژھو وِو ٹیبَس منٛز، فریٖز کَرو، فریٖز پینٕز۔ أمِس تَرِ پانَے فِکرِ، پیٚٹھِم تہِ چھُ فریٖز کَرُن اینڈ ییٚمہِ سایڈُک تہِ چھُ وۄنۍ فریٖز کَرُن۔ ٹھیٖک۔ اگر زٕ ترٛےٚ روز تہِ آسن فریٖز کرناوٕنۍ یا زٕ ترٛےٚ کالمز تہِ آسن فریٖز کرناوٕنۍ، مثال بہٕ چھُس دَپان نمبر 1 تہٕ نمبر 2، چوٗنٛکہِ سم تہِ چھُ یِہُنٛدُے، ملٹِپلیکیشن تہِ چھُ یِہُنٛدُے، ڈِوِجن تہِ چھُ یِہُنٛدُے، لہذا چھُنہٕ ییٚتٮ۪س فِکرِ تران یہِ ریمینڈر کوٚڑ مےٚ یہِ کمن کمن دۄن درٛاو۔ بہٕ کَرٕ، 1 تہٕ 2 چھُ مےٚ تھاوُن، یعنی اے کالم بی کالم چھُ مےٚ أتی فریٖز تھاوُن، بہٕ تھاوٕ سی سِلیکٹ کٔرِتھ۔ ٹھیٖک، پَتہٕ کَرٕ یَپٲرۍ بہٕ فریٖز پینٕز، لہذا تِم گٔے فریٖز۔ ہاں، گوٚو مےٚ تَرِ سیوٚد فِکرِ وۄنۍ، سم تہِ چھُ یِہُنٛدُے، ملٹِپلیکیشن تہِ یِمنٕے دۄن ہُنٛد، کوفِشنٹ تہِ، ریمینڈر اینڈ ڈِوِجن تہِ۔ یِتھ پٲٹھۍ مۄکلیو اَسہِ یہِ ایٚکسل۔ اگر اَتھ مُتعلِق کانٛہہ تہِ کوسچن آسہِ، تُہۍ ہیٚکِو آرام سان کمنٹ باکسَس منٛز لیکھِتھ، یا ای میل I D چھِ مےٚ AhangarNadeem786، 1 minute. ییٚتہِ تھاوٕ بہٕ لیکھِتھ 786@gmail.com۔ گوٚو تُہۍ ہیٚکِو آرام سان یَتھ پٮ۪ٹھ ای میل کٔرِتھ۔ مےٚ پیٚیہِ وۄنۍ ضروٗری اَنفریٖز کَرُن یِم۔ یا نمبر چھُ مےٚ 7051511626، 7051700680831 6۔ یِمن دۄنوٕنی چھُ وٹساپ تہِ چلان، یِمن ہیٚکِو تُہۍ فون تہِ کٔرِتھ، ای میل تہِ ہیٚکِو کٔرِتھ، بہٕ دِمہٕ اِنشاء اللہ اَصٕل جواب۔ آ، بیٚیہِ اگر بیٚیہِ تہِ کُنہِ مُتعلِق ویٖڈیو آسہِ بَناوناوُن، تُہۍ ہیٚکِو آرام سان اَتھ پٮ۪ٹھ سجشن دِتھ، أسۍ بَناوو اِنشاء اللہ۔ باقٕے وَسَلام۔